الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. صدق الله العظيم. الحمد لله، الحمد لله وكفى بالله شهيد، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على رسوله النبي الكريم المكين المبين الأمين الحنين الرؤوف الرحيم. صدق الله مولانا العلي العظيم، وقال الله تعالى في الكلام المجيد والفرقان الحميد: إنا أنزلناه في ليلة القدر، وما أدراك ما ليلة القدر، ليلة القدر خير من ألف شهر، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر، سلام هي حتى مطلع الفجر. صدق الله مولانا العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. سستیاں چھوڑ دے، اٹھ باندھ کمر آج کی رات، آج تھکنا نہیں مغرب تا فجر آج کی رات، رات جھکنے کی ہے، جھکنے سے نہ ڈر آج کی رات، جھک گئے دیکھ شجر اور حجر آج کی رات۔ آنکھ لگتی نہیں عاشق کی تو لمحہ بھر بھی، آنکھ لگتی نہیں عاشق کی تو لمحہ بھر بھی، تو کب جاگے گا جاگا نگر آج کی رات، تو کب جاگے گا جاگا نگر آج کی رات۔ تمام تمہید و تعریف، درود و سلام اور تمام تمہید و تعریف، سجود و عبادت لائق بزرگ و برتر ذات پاک حضرت اللہ جل شانہ اور اللہ تعالیٰ سٕنٛدیو تعریفو پتہٕ لچھِ بٔدۍ کرور بٔدۍ درود و صلوۃ و سلامن ہٕنٛز بٲرِش بر ذات مقدس جناب حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ناظرین کرام، بہٕ چھُس تُہُنٛد میزبان عادل مصطفائی، بیٚیہِ اَکہِ لَٹہِ حٲضِر یَتھ سپیشل ٹرانسمِشنَس اندر، یَتھ پروگرامَس اَسہِ ناو چھُ شانِ شبِ قدر، اور یَتھ پروگرامَس اندر چھُ تمام ناظرین و سامعیٖنن حضرات، یِم اَسہِ وٕنکیٚنَس براہ راست سماعت چھِ فرماوان، تۄہہِ سارنٕے وَژھِ وٲنٛجہِ والہانہ استقبال تہٕ پننِس یَتھ پروگرامَس اندر خیر مقدم کران۔ ناظرین کرام، تُہۍ چھِو وٕنکیٚنَس یہِ پروگرام وٕچھان براہ راست سوشل نیٹ ورکنگ پٮ۪ٹھٕ، مُختٔلِف پلیٹ فارمن پٮ۪ٹھ براہ راست، یَتھ منٛز زَن KGN news net work چھُ اور منہاج المدینہ یُس زَن آفیشل پیج چھُ، بیٚیہِ چھُ کشمیر پبلک نیٹ ورک، بیٚیہِ چھُ کشمیر بلیٹن اور بیٚیہِ چھُ فلیش نیوز کشمیر اور بیٚیہِ چھُ گلستان نیوز آفیشل پیجس پٮ۪ٹھ تہِ یہِ پروگرام تہِ وٕنکیٚنَس اَسہِ براہ راست ہٮ۪کان سماعت فرمٲیِتھ۔ ناظرین کرام، آز چھِ سۄ برکت واجیٚنۍ راتھ، آز چھِ سۄ عظمت واجیٚنۍ راتھ، آز چھِ سۄ کمالِ عروجٕچ راتھ، یتھ رٲژ اندر قدرتِ الہیَن رحمتٕچ ژادر وٲرِتھ چھِ تھٲومٕژ۔ اور تیٖژ چھِ رحمتٕچ وسعت، تیٖژ چھِ رحمتٕچ وسعت، تیٖژ چھِ رحمتٕچ وسعت۔ تمام گۄناہ گارن ہٕنٛدِ خٲطرٕ چھِ کٲفی أزچہِ رٲژ ہٕنٛز یہِ رحمت۔ اللہ تعالیٰ کٔرِن سٲنۍ تمام گۄناہ پٔتِم برٛوٗنٛٹھِم مغفرت، اور اللہ تعالیٰ کٔرِن اَسہِ اَزِ یتھ رٲژ اندر شبِ بیدار روزنُک دِیِن توفیق، اور یۄس أسۍ یہِ راتھ آز گُزارو، پروردگار کٔرِن یہِ قبول، اور اللہ تعالیٰ تھٲیِن اَسہِ دینِ اسلامس پٮ۪ٹھ استقامت و استحکام اور مستحکم۔ ناظرین کرام، یتھ سٲنِس سپیشل ٹرانسمیشنس اندر چھِ آز مختلف علمی شخصیات مدعو کٔرمٕتۍ، یِم زن اَسہِ گٲشراون یہِ شبِ قدر، چونکہ ابتدٲیی یِم زن تمہیدی کلمات ٲسۍ، تمہیدی کلماتن اندر کٔر مےٚ تلاوت امہِ سورتِ مبارکٕچ، یۄس پروردگارن نٲزِل چھِ کٔرمٕژ برشانِ مقدس جناب حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ چونکہ اتھ کیٛاہ شانِ نزول چھِ پٔتۍ کِنۍ، یہِ آیت مبارکہ یا یہِ سورت مبارکہ کیازِ گٔے نٲزِل، ییٚلہِ زن کہِ یہِ سورت مبارکہ تسلسلس اندر متواتر مکمل سورت أکسٕے عنوانس تحت چھِ، یُس زن عنوان چھُ پانہٕ ذاتِ کریم حضرت اللہ جل شانہ متعین کران، تتھ عنوانس چھُ ناو شبِ قدر۔ اور یتھ شبِ قدرِ اندر وٕنکیٚنس أسۍ پُر نور فضاہن اندر اور یہِ بابرکت تہٕ عظمت واجیٚنۍ یہِ مجلس امہِ حوالہٕ، یعنی شبِ قدرِ کہِ حوالہٕ اسہِ منعقد کٔرمٕژ۔ انشاء اللہ تعالیٰ یتھ منٛز جُڑن اسہِ سۭتۍ وادی کشمیرٕکۍ مختلف علمی شخصیات، یتھ منٛز زن اسہِ محترم و مکرم مولانا غلام محی الدین نقیب صٲب دامت برکاتہم العالیہ اور جوان سالہ مفتی کرام محترم مفتی گلزار احمد عطاری نعیمی صٲب، بیٚیہِ آسن امہِ علاوٕ مولانا نصیر احمد مخدومی صٲب اور بیٚیہِ آسن کینٛہہ ثنا خوانِ مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم، یتھ منٛز زن قابلِ ذکر وادی کشمیرٕکۍ مشہوٗر و معروف محترم غلام حسن غمگیٖن صٲب آسن اسہِ سۭتۍ جُڑِتھ اور انشاءاللہ جناب ابوالحسن فاروقی صٲب اور محترم میون برادر راہی کشمیری صٲب۔ امہِ علاوٕ بیٚیہِ تہِ کرو أسۍ کوٗشِش کینٛہہ علمی شخصیات یِم جوڑہوکھ أسۍ پروگرامس اندر۔ ناظرین کرام، تۄہہِ تہٕ مہمان خصوٗصین درمیان روزٕ نہٕ بہٕ زیادٕ وقتہٕ خٲطرٕ حٲیِل، چوٗنٛکہِ اکہِ تجارتی یا اکہِ نارمل وقفہٕ خٲطرٕ گژھٕ بہٕ، اور مےٚ چھُ اُمید وقفس دوران روٗزِو تُہۍ اَسہِ سۭتۍ جُڑِتھ، اور وقفہٕ پتہٕ انشاء اللہ تعالیٰ براہ راست أسۍ گژھو تُہنٛدِس خدمتس اندر حٲضِر۔ ٲسِو توٚتام اجازت۔ يا حبيبي يا محمد يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. ناظرین کرام، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بدورانِ وقفہٕ روٗزِو تُہۍ اَسہِ سۭتۍ یَتھ سٲنِس پروگرامَس سۭتۍ تہِ جُڑِتھ، یُس زَن سپیشل ٹرانسمیشن اَسہِ آز شبِ قدرِ کہِ حوالہٕ تُہٕنٛدِس خدمتَس اندر اوٚنمُت چھُ۔ چوٗنٛکہِ اَسہِ چھِ مہمانِ خصوٗصی جُڑیمٕتۍ اَسہِ سۭتۍ محترم و مکرم غلام حسن غمگیٖن صٲب، تہٕ بہٕ دِمہٕ یِمن دعوت، یِم یِن پروگرامس اندر اور یِم گُنگُناون اسہِ نعتِ نبی صلی اللہ تعالیٰ علیہ وسلم۔ محترم غلام حسن غمگیٖن صٲب، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ حضرت، اللہ تعالیٰ بنٲوِن برکت واجیٚنۍ یہِ رات سانہِ خٲطرٕ، اَمہِ کِس شفقتس کٔرِن اُمیدوار، راحتس کٔرِن اُمیدوار، شفاعتس تہِ کٔرِن اُمیدوار۔ یُس یہِ پروگرام تۄہہِ آرگنایز کوٚروٕ، یہِ چھِ بڑٕ مہربٲنی اللہ تعالیٰ سٕنٛز، مُبارک کتھ چھِ اور مُبارک رٲژ ہٕنٛز کتھ سپدِ۔ اتھ چھُ جوڑ تہٕ تعلق، یہِ چھُ منسوٗب رسوٗلِ پاک صلی اللہ علیہ وسلم سۭتۍ، تِہنٛدِ شفاعتس سۭتۍ۔ اسہِ کٔرِن تِہنٛدِ شفاعتس تہِ اُمیدوار، پننِس عنایتس کٔرِن مولایہِ کریم اسہِ سارنٕے، بیٚیہِ یِم بٮ۪مار تِمن دِن شفا۔ آز کل چھِ ویو چلان، اللہ تعالیٰ دِن اَمہِ نِش تہِ انشاءاللہ نجات۔ بہٕ کرٕ کینٛہہ۔ جزاک اللہ۔ جزاک اللہ و احسن الجزا۔ أسۍ چھِو تۄہہِ وژھِ وٲنجہِ پننِس پروگرامس اندر والہانہ استقبال کران اور خیر مقدم کران۔ حضرت، پروگرام کِس آغازس منٛز حسبِ دستور انشاءاللہ تعالیٰ تُہۍ گُنگُنٲیِو حضرت نعتِ نبی صلی اللہ تعالیٰ علیہ وسلم۔ بسم اللہ۔ انشاءاللہ۔ انشاءاللہ۔ نظر اکھ ترٛاوتم ہا آگ میانہِ، واہ واہ۔ نظر اکھ ترٛاوتم ہا آگ میانہِ، واہ واہ۔ مےٚ دِل شہلاوتم ہا آگ میانہِ۔ واہ واہ۔ گۄناہ گارٕے مگر چھُس بندٕ چونُے۔ واہ واہ، واہ واہ۔ گۄناہ گارٕے مگر چھُس بندٕ چونُے۔ جزاک اللہ، واہ واہ، واہ واہ۔ گۄناہ نٲوتم ہا آگ میانہِ۔ گۄناہ نٲوتم ہا آگ میانہِ۔ واہ واہ۔ بہٕ چھُس مسکیٖن، مےٚ کرتم دستگیری۔ بہٕ چھُس مسکیٖن، مےٚ کرتم دستگیری۔ مِنت بٔڑ تھاوتم ہا آگ میانہِ، مِنت بٔڑ تھاوتم ہا آگ میانہِ۔ نظر اکھ ترٛاوتم ہا آگ میانہِ۔ تمنا چھُم بہٕ وٕچھٕ ہا کعبہٕ چونُے۔ تمنا چھُم بہٕ وٕچھٕ ہا کعبہٕ چونُے۔ مدیٖنس مےٚ نیاوتم ہا آگ میانہِ، مدیٖنس مےٚ نیاوتم ہا آگ میانہِ۔ کران چھُس العطش ہمراوتم تریش۔ کران چھُس العطش ہمراوتم تریش۔ مےٚ زمزم چاوتم ہا آگ میانہِ، مےٚ زمزم چاوتم ہا آگ میانہِ۔ نظر اکھ ترٛاوتم ہا آگ میانہِ۔ اگر پننیو بہٕ مشروٗس توتہِ کیٛاہ گوٚو؟ اگر پننیو بہٕ مشروٗس توتہِ کیٛاہ گوٚو؟ ژٕ مت مشراوتم ہا آگ میانہِ، ژٕ مت مشراوتم ہا آگ میانہِ۔ مےٚ زمزم چاوتم ہا آگ میانہِ، نظر اکھ ترٛاوتم ہا آگ میانے، مےٚ دِل شہلاوتم ہا آگ میانے۔ صلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ آمین۔ والسلام علیکم۔ حضرت، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ مہربٲنی۔ چوٗنٛکہِ تۄہہِ چھو مصروٗفیات، أسۍ چھِ بخوٗبی واقف، مصروٗفیات آسنہٕ باوجوٗد تہِ کوٚڑوٕ تۄہہِ سانہِ خٲطرٕ ٹایم۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ تُہٕنٛز مہربٲنی۔ اور نہایت افسوس سان چھُس بہٕ عرض کران، سانہِ خٲطرٕ کٔرۍزیو دُعا جناب۔ انشاءاللہ، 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 تۄہہِ تھٲینو وارٕ کارٕ، تۄہہِ تہِ کٔرِن حفاظت، سٲرسٕے قومس ملتس کٔرِن حفاظت۔ آمین۔ بابا نبی اکرم صلی اللہ علیہ وسلم۔ ٲخری میسیج، ٲخری میسیج دُعا کِس صوٗرتس اندر۔ یہِ چھُ بُنیٲدی طور یۄس زن یہِ راتھ چھِ، یہِ چھِ دُعا کرنٕچ یہِ راتھ، یتھ منٛز چھُ لگاتار بیدار روزُن انسانس اور بیٚیہِ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ بیٚیہِ ساروی کھۄتہٕ یۄس بہتریٖن عبادت فرمووُکھ، سۄ فرمووُکھ سۄ عبادت یۄس عبادت کران چھُ پانہٕ ذاتِ پاک حضرت اللہ جل ذکرہ، یعنی یُس آلو دِوان چھُ ذاتِ پاک حضرت اللہ جل ذکرہ، درود بر ذات حضرت رسول کائنات صلی اللہ علیہ وعلی آلہ وسلم۔ یِتھ کٔنۍ قرآن پاکس منٛز آمُت چھُ، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اس لیے درود پرن بر ذات رسول خدا صلی اللہ علیہ وسلم، یِم دُعا جناب رسول کریم ہیٚچھنٲے، تِم لٔگِن اَسہِ سارنٕے، یِم دُعا ماہ رمضانس منٛز اولہٕ پٮ۪ٹھٕ تا ٲخر کٔرۍ جناب نبی کریم صلی اللہ علیہ وعلی آلہ وسلم، تِم لٔگِن اَسہِ سارنٕے کٲشرٮ۪ن، سٲرسٕے قومس، سٲرسٕے ملتس، یِمن بٮ۪مارن کٔرِن شفا، دٲدٮ۪ن بٔنِن دوا۔ بابا رسول پاک صلی، یِم گٔمٕتۍ چھِ سٲنۍ اسلاف، تِمن کٔرِن مغفرت، تِمن کٔرِن مغفرت، تِمن ؤلِن پننہِ رحمت سۭتۍ، راحتس کٔرنکھ امیدوار، شفاعتس تہٕ رٕژرس کٔرنکھ امیدوار۔ تۄہہِ تہِ کٔرنو شفاعتس امیدوار، مےٚ تہِ کٔرِن شفاعتس امیدوار۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ جزاک اللہ، جزاک اللہ واحسن الجزا۔ شُکریہ تُہُنٛد، مہربٲنی حضرت۔ ناظرین کرام، یِم ٲسۍ اَسہِ سۭتۍ غلام حسن غمگیٖن صٲب۔ اللہ تعالیٰ تھٲیِن یِمن صحت سلامت اور تا دمِ خیر، تا دمِ دیر تھٲیِن یِہُنٛد اَسہِ سایہِ سانٮ۪ن کلن پٮ۪ٹھ۔ اللہ تعالیٰ تھٲیِن یِمن وارٕ وٲتۍ۔ چوٗنٛکہِ اَسہِ سۭتۍ چھِ جُڑیمٕتۍ اَسہِ وادی کشمیٖرٕکۍ معروٗف و مشہوٗر سٲنۍ زِٹھۍ، سٲنۍ رہبر، سٲنۍ رہنما، یُس أسۍ تسلیٖم چھِ کران حض، یِم چھِ اَسہِ سۭتۍ حض محترم و مکرم غلام محی الدین نقیب صٲب۔ چوٗنٛکہِ بہٕ یِمہٕ یِمن کُن براہ راست، یِہنٛدِس خدمتس منٛز کرٕ بہٕ پنٕنۍ سلام پیش۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ حضرت، تُہۍ چھِو خیریت سان؟ حضرت، آواز چھِ کم پہم یِوان حض۔ موبایل أنِو تھوڑا نزدیٖک پہم، آواز چھِ یِوان کم پہم حض۔ چھَنہٕ آواز یِوان۔ جناب، تۄہہِ چھو میٲنۍ آواز سماعت فرماوان حض؟ وۄنۍ آے، وۄنۍ آے، وۄنۍ آے۔ جزاک اللہ و احسن الجزا۔ حضرت، أسۍ چھِو تۄہہِ پننِس پروگرامس اندر والہانہ استقبال کران اور وژھِ وٲنجہِ خۄش آمدید کران حضرت۔ جزاکم اللہ خیرا، جزاکم اللہ خیرا۔ حضرت، آز چھِ چوٗنٛکہِ رحمت چھُ ژۄپٲرۍ اور پُر نوٗر فضا چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَسہِ پھٔہلِتھ اور پروردگارن چھِ اَسہِ سعادت دِژمٕژ یہِ محفل سجاونہٕ خٲطرٕ اور تُہنٛدِ جلوہ افروزی سۭتۍ سپدے سٲنۍ یہِ محفل پُر رونق۔ چوٗنٛکہِ بہٕ کرٕ تُہنٛدِس خدمتس منٛز عرض، حضرت، آز چھُ شبِ قدر، امہِ حوالہٕ چھُ یہِ اَسہِ live transmission, special live transmission, یتھ اَسہِ ناو چھُ تھوٚومُت شانِ شبِ قدر۔ تہٕ اتھ متعلق امہِ حوالہٕ کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض، اَسہِ ؤنۍتو جناب فلسفہ شبِ قدر، چوٗنٛکہِ ابتدٲیی ییٚمہِ ساتہٕ اَسہِ پروگرام شروع کوٚر، آغازس منٛز کٔر مےٚ تلاوت، انا انزلناہ فی لیلۃ القدر۔ امہِ حوالہٕ پننہِ طرفہٕ کیٛاہ فرمٲیِو تُہۍ جناب؟ بسم اللہ۔ الحمد لله رب العالمين، الصلاة والسلام عليك يا رسول الله وعلى آلك وصحبك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وصحابك يا نور الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر۔ وقال النبي صلى الله عليه وسلم: من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه۔ متفق علیہ۔ غریبم یا رسول اللہ غریبم، ندارم در جہاں جز تو حبیبم۔ مرض دارم ز عصیاں لادوائے، مگر الطاف تو باشد طبیبم۔ بری نازم کہ ہستم امتی تو، گناہگارم ولیکن خوش نصیبم۔ محترم ناظرین و سامعین حضرات، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہ تعالیٰ سُنٛد چھُ لاتعداد حمد و ثنا، ییٚمۍ پروردگار عالمیٖنن أسۍ یتھ شبِ قدر ہٕنٛدِس شبس تام واتنٲے، وُنیُک تام دیُتُن تار، الحمدللہ۔ پننہِ پننہِ عقیدت سان، محبت سان، پننہِ خلوص سان روٗدۍ أسۍ سٲری مسلمان روزدار، تراویح پرِ انشاءاللہ، نماز پرِ، تلاوت قرآن کوٚر، الحمدللہ۔ تہٕ وٲتۍ یتھ شبس منٛز، تہٕ اللہ تعالیٰ بوٗزِن تمام اُمتس کٔرِن امہِ شبِ قدرِ ہٕنٛدیو فیوضاتو سۭتۍ، برکاتو سۭتۍ، انعامو سۭتۍ مالا مال۔ تمام کائناتس کٲسِن یہِ سورُے زانٛڈ تہٕ ذلالت۔ اللہ تعالیٰ چھُ اتھ پانے تعریف کران سورہ قدرس منٛز اندر، تۄہہِ صحیح فرموو، انا انزلناہ فی لیلۃ القدر، بے شک یہِ قرآن مجید کوٚر اَسہِ نٲزِل أتھۍ شبِ قدرِ ہٕنٛدِس رٲژ اندر۔ وما ادراک ما لیلۃ القدر، تُہۍ کیٛاہ زٲنِو شبِ قدر کیٛاہ چھِ؟ لیلۃ القدر خیر من الف شہر، اللہ تعالیٰ چھُ پانے وضاحت فرماوان، یہِ چھُ سُہ شب یۄس 1000 رٮ۪تس کھۄتہٕ بہتر چھِ رات۔ تنزل الملائکۃ والروح فیہا باذن ربہم من کل امر سلام ہی حتی مطلع الفجر۔ اتھ رٲژ منٛز چھِ فرشتہٕ بیٚیہِ حضرت جبریل پننِس رۄب سٕنٛدِ حُکمہٕ مُطابق پرٛٮ۪تھ کانٛہہ کٲم ہیٚتھ وسان، اور یہِ رات چھےٚ صبح طلوع سپدنس تام چھِ یہِ رات سلامتی، سلامتی سلامت، یعنی اتھ منٛز اللہ تعالیٰ سلامتی تھاوان۔ تہٕ لہذا سۭتۍ کوٚر بیان رسول کریمو صلی اللہ علیہ وسلم حدیث مبارک یُس بخاری شریفس منٛز تہِ چھُ، مسلم شریفس منٛز تہِ چھُ، فرموو آنحضرت صلی اللہ علیہ وسلم، یُس مسلمان شبِ بیدار روٗد، سٮ۪ٹھاہ محبت سان، عقیدت سان، دل کہِ خلوص سان، نبی رحمتو فرموو صلی اللہ علیہ وسلم، غفر له ما تقدم من ذنبه، اللہ تعالیٰ چھُ أہنٛدٮ۪ن پٔتمٮ۪ن گۄناہن مغفرت کران۔ تہٕ تۄہہِ گژھِ بوزُن یہِ کۭژاہ فضیلت واجٮ۪ن چھِ رات۔ الحمدللہ، یہِ چھِ سۄ رات یتھ منٛز اَسہِ قرآن مجید سپدیو نٲزِل برذات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا قرآن مجید چھُ، وننزل من القرآن ما هو شفاء ورحمۃ للمؤمنین۔ یہِ سورُے قرآن مجید چھُ رحمت شفا با ایمانن ہٕنٛدِ خٲطرٕ۔ لہذا الحمدللہ، یہِ چھِ سۄے رات یتھ رٲژ منٛز اللہ تعالیٰ ہن سوٗز قرآن مجید، یعنی لوح محفوظ پٮ۪ٹھ آو یہِ آسمانِ دُنیاہس پٮ۪ٹھ، یتھ ناو چھُ سۄ جاے، تتھ چھُ ناو بیت العزت۔ یی فرموو جناب رسول کریمو صلی اللہ علیہ وسلم۔ تتہِ پٮ۪ٹھ گوٚو پتہٕ 23 ؤرین ہنہِ ہنہِ نٲزِل برذات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا میانیو عزیز سامعینو، آنحضرتو فرموو صلی اللہ علیہ وسلم کہ یُس مسلمان از شبس اندر شبِ بیدار روزِ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ اللہ تعالیٰ سٕنٛز عبادت کرِ، قرآن مجید کرِ، قرآن مجیدُک تلاوت کرِ، قرآن مجید بوزِ، ذکر و اذکار کرِ، درود سلام پرِ، نعت خوانی کرِ، برذات محمد رسول اللہ منگ منگ کرِ، اللہ تعالیٰ کرِ أہنٛدٮ۪ن گۄنہن مغفرت۔ اور حضرت رسول کریم صلی اللہ علیہ وسلم امہِ کھۄتہٕ اَسہِ موٹِویٹ کران کہ یہِ مسلمان گژھِ شب بیدٲری کرٕنۍ۔ گۄڈٕ فرموو نبی پاک صلی اللہ علیہ وسلم کہ یُس انسان سٲرسٕے شبس شب بیدٲری کرِ۔ بیٚیِس حدیث شریفس اندر چھُ فرماوان جناب رسول کریم صلی اللہ علیہ وسلم، من صلى من أول شهر رمضان إلى آخره بجماعة فقد أخذ بحظ من ليلة القدر۔ جناب نبی لولاکو فرموو صلی اللہ علیہ وسلم، یُس مسلمان گۄڈے رمضان پٮ۪ٹھٕ آخری رمضانس تام باجماعت نماز ادا کرِ، رسول کریم فرموو صلی اللہ علیہ وسلم، تٔمِس کرِ اللہ تعالیٰ سٮ۪ٹھاہ اجر امہِ شبِ قدرِ ہُنٛد عطا، وٲفر حصہٕ کرٮ۪س عطا مغفرتُک، رحمتُک، بخششن ہُنٛد۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ بیٛاکھ حدیث مبارک انان بروایت فرموو جناب رسول کریم صلی اللہ علیہ وسلم، قال من صلى ليلة القدر الفجر في جماعة۔ آنحضرت فرموو صلی اللہ علیہ وسلم، یُس مسلمان اتھ شبِ قدرِ اندر عشیٖچ نماز تہٕ فجرٕچ نماز پرِ جماعت، یعنی کوٗتاہ چھُ اَسہِ آنحضرت امِچ فضیلت بیان کران کہ اگر انسان کم عمل تہِ کرِ، اللہ تعالیٰ کرِ تٔمِس تہِ اتھ رحمتس امیدوار۔ یعنی حضور فرمو، "من صلى ليلة القدر العشاء والفجر"، یُس مسلمان اتھ شبس اندر نماز عشاء تہٕ بیٚیہِ صبحٕچ نماز پرِ، فی جماعة، جماعت، ليلة القدر الوافر، تٔمِس تہِ آو ماہِ امہِ قدرُن واریاہ الحمدللہ حصہٕ عطا کرنہٕ۔ لہذا پزِ اسہِ سارنٕے مسلمانن یتھ شبس اندر عبادت کرٕنۍ، کثرت سان استغفار کرُن، توبہ تقصیر کرُن، تلاوت قرآن کرٕنۍ، منٛگ منٛگ کرٕنۍ۔ تِکیازِ نبی رحمتو فرمو صلی اللہ علیہ وسلم، "لا تعجزوا فی الدعاء"، منٛگان منٛگان ٲسۍزیو نہٕ عٲجز یِوان۔ لہذا یہ ہمارے لیے ضرورت ہے اس وقت، پورے عالم کے لیے مسلمان دست بدعا ہیں۔ ہمیں چاہیے کہ ہم عالم، پوری کائنات کے لیے ہم دعا کریں۔ تو میرے آقا نے فرمایا، "لا تعجزوا فی الدعاء"، دعا کرتے کرتے اب عاجز مت ہو جاؤ۔ لہذا یِم اَسہِ غم چھِ، پریشٲنی چھِ، آز چھُ اَسہِ بوٚڑ بارٕ سامان، سُہ گوٚو یی فرمو جناب رسول کریم صلی اللہ علیہ وسلم، "الدعاء سلاح المؤمن"، مسلمان سُنٛد سلاح تہٕ سامان چھُ بس منٛگ منٛگ کرٕنۍ۔ لہذا أسۍ سٲری کرو پننٮ۪ن پننٮ۪ن گرن منٛز، پننہِ پننہِ جایہِ، مختلف جاین منٛز، چوٗنٛکہِ آز چھُ الحمدللہ آرڈر اورے آمُت کہِ سوشل ڈسٹنس تھاوٕنۍ، اَسہِ پَزِ تَتھ پٮ۪ٹھ عمل کرٕنۍ الحمدللہ۔ پننٮ۪ن پننٮ۪ن گرن منٛز یا کُنہِ کُنہِ مسجد منٛز آسہِ پروگرام، تتہِ اللہ تعالیٰ ہس زارٕ پار کرُن، تِکیازِ رسول کریم فرمو، "الدعاء سلاح المؤمن"، مسلمان سُنٛد سلاح تہٕ سامان چھُ بس منٛگ منٛگ کرٕنۍ۔ اللہ تعالیٰ کرِ سٲنِس سٲرسٕے نارس گُلزار۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ فرماوان، مےٚ کوٚر در دربارِ رسول اللہ صلی اللہ علیہ وسلم عرض، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اگر مےٚ یہِ شب اَتھِ یی، مےٚ ترِ فکرِ یہِ شب کر چھُ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ کیٛاہ آسہٕ تَمہِ دۄہن منٛگان؟ نبی پاک فرموس، اے عائشہ، ژٕ ٲسۍ یہِ دعا اتھ شبس منٛز اکثر پران، "اللهم إنك عفو كريم تحب العفو فاعف عني"۔ ترمذی شریف حدیث مبارک چھُ باب الدعواتس اندر، یعنی اللهم، اے میانہِ خدایہِ، إنك عفو، پٔزۍ پٲٹھۍ چھُکھ ژٕ عفو کرن وول خداے، كريم، ژٕ چھُکھ اکرام کرن وول خداے، ژٕ چھُکھ رحم کرن وول خداے، تحب العفو، عفو کرُن چھُے ژےٚ ٹوٹھ، فاعف عني، پس کر اسہِ مغفرت، پس کر اسہِ سارنٕے مغفرت۔ لہذا حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھِ فرماوان، فرمو جناب رسول کریم صلی اللہ علیہ وسلم، فرموکھ، "التائب من الذنب كمن لا ذنب له"۔ حضور فرمو صلی اللہ علیہ وسلم، یُس وژھِ وٲنِج، یُس یقین سان، محبت سان، اعتقاد سان اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز وژھِ وٲنجہِ توبہٕ کرِ، گۄناہن کرِ توبہٕ، یعنی عزم کرِ، أزکہِ پٮ۪ٹھ کرٕ نہٕ بہٕ یِم گۄناہ کینٛہہ، یِم مےٚ پتھ کُن گۄناہ کٔرۍ، تِہنٛز تھایہِ نفرت، آیندٕ کرِ قصد کہِ بہٕ کرٕ نہٕ یِم گۄناہ کرٕ نہٕ بہٕ کینٛہہ۔ امہِ پتہٕ یی بارگاہہِ منٛز، کرِ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز توبہٕ تقصیر۔ نبی کریم فرمو صلی اللہ علیہ وسلم، یُتھ توبہٕ کرن وول چھُ تیُتھُے زن نہٕ أمۍ چھِ زانٛہہ گۄناہٕے کٔرمٕتۍ۔ سبحان اللہ۔ مگر بزرگانِ دیٖنو فرمو، اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز چھُ عفوُک حقدار سُے مسلمان بنان۔ بزرگانِ دیٖن ٲسۍ اکثر فرماوان کہِ سُے مسلمان چھُ عفوُک حقدار بنان زیادٕ، فرموکھ، یُس دوٚیمٮ۪ن آسہِ عفو کران، یُس بیٚیِس آسہِ عفو کران۔ یِتھ پٲٹھۍ اللہ تعالیٰ فرمان سورہ اعراف چہِ 99 آیہِ کریٖمس اندر، "خذ العفو وأمر بالعرف وأعرض عن الجاهلين"۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ٲسۍزیو خطا کارن عفو کران، تُہۍ ٲسۍزیو رٕژن کامٮ۪ن ہُنٛد ترغیب دِوان، تُہۍ ٲسۍزیو نادانن نِش دوٗر روزان۔ لہذا چھُ مسلمان سُنٛد شیوٕ گژھِ آسُن عفو کرُن، درگُزر کرُن۔ میرے آقا نے فرمایا، "میری تلوار عظیم ہے۔" اے صحابو، میٲنۍ تلوار چھِ عظیم، سٮ۪ٹھاہ تھٔز تہٕ بٔڑ۔ عرضا کران، یا رسول اللہ، کیٛاہ؟ فرموکھ، "عفو کرنا میری عظیم تلوار ہے۔" لہذا مسلمانس پزِ عفو تہٕ درگُزر کرنُک شیوٕ بناوُن۔ أسۍ چھِ بعض اوقات پیٖنتٮ۪ن پٮ۪ٹھ ودنس کھسان، تَمہِ پتہٕ ناراض گژھان۔ ہمیشہِ گژھِ تھاوُن اکھ کھۄے تہٕ لوے تہٕ کھۄے، بیٚیِس گژھِ عفو کرُن۔ بزرگانِ دیٖنو فرمو یی، یُس انسان عفو آسہِ کران لوٗکن، بیٚین انسانن، تٔمِس چھُ اللہ تعالیٰ عفو ضروٗر کران۔ لہذا اوے فرماوان اللہ تعالیٰ تِتھِس پیغمبر برحقس تہِ فرمو اللہ تعالیٰ ہن، "خذ العفو"، یا رسول اللہ، تُہۍ ٲسۍزیو اکثر عفو کران، تُہۍ ٲسۍزیو رٕژن کامٮ۪ن ہُنٛد ترغیب کران، تُہۍ ٲسۍزیو جٲہلن نِش دوٗر روزان۔ حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ، تِم فرماوان، "وليس في القرآن أجمع لمكارم الأخلاق من هذه الآية"۔ فرمان، یۄس یہِ آیہِ کریم چھےٚ، فرماوان قرآن مجیدس منٛز چھنہٕ کانٛہہ آیہِ کریم یِژھ آیہِ کریم یۄس جامع تریٖن چھےٚ اخلاقس اندر، یعنی یِمے چھِ اخلاق جناب محمد رسول اللہ، یِمے اخلاق گژھن آسٕنۍ مُسلمانس کہِ عفو کرُن، درگُزر کرُن، الحمدللہ۔ لہذا اسہِ پزِ سارنٕے اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ، اللہ تعالیٰ ہس منٛگ منٛگ کرٕنۍ، پنٕنۍ نفسٲنی خواہشات گژھن ترٛاوٕنۍ، نفسٲنی خواہشات پٮ۪ٹھ گژھِ کنٹرول کرُن۔ تِکیازِ قرآن مجیدس منٛز چھُ اللہ تعالیٰ فرماوان، یا رسول اللہ، یِمن ؤنِو، أفرأيت من اتخذ إلهه هواه وأضله الله على علم وختم على سمعه وقلبه وجعل على بصره غشاوة۔ اللہ تعالیٰ فرماوان، یا رسول اللہ، تِم لوٗکھ یِمو پنٕنۍ خواہشات نفس بنٲیِکھ خۄداے، یہ قرآن میں لکھا ہے۔ چھُ اللہ تعالیٰ فرماوان سورہ جاثیہ چہِ 23مِس سپارِ، 23مِس آیہِ کریٖمس منٛز۔ اللہ تعالیٰ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، بھلا وٕچھِو تُہۍ تِم لوٗکھ یِم پننٮ۪ن خواہشاتن چھِ بناوان معبوٗد، خۄدا چھِ بناوان، اور اللہ تعالیٰ چھُ یِمن علم باوجوٗد گمراہ کران، اور یِہنٛدٮ۪ن کنن تہٕ دِلن پٮ۪ٹھ چھُ مۄہر تراوان، اور یِہنٛدٮ۪ن أچھن پٮ۪ٹھ چھُ پردٕ تراوان۔ لہذا اسہِ پزِ خواہشات نفسن پٮ۪ٹھ کنٹرول کرٕنۍ، پنٕنۍ یِم طمع، آرزو، دُنیا پرستی، نفس پرستی، جاہ پرستی، عزت پرستی، یِمن سارنٕے چیٖزن نِش توبہٕ کرُن، روزُن بس صرف اللہ تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ تن برضا۔ یہِ کینٛژھا اللہ تعالیٰ دی، یہِ کینٛژھا اللہ تعالیٰ اسہِ پزِ، تتھ پٮ۪ٹھ پزِ اسہِ روزُن شاکر۔ تِکیازِ نبی پاکو فرمو صلی اللہ علیہ وسلم، مُسلمانو، یُس شُکر کرن وول چھُ آسان، یہِ چھُ اللہ تعالیٰ زیادٕ ٹوٹھ۔ لہذا اوے فرماوان حضرت شیخ العالم، نفسن کٔرنم ادل تہٕ ودل، نفسن کٔرنم زدل ژھیٚے، نفسن لُہرنم کرے ہٕنٛدۍ کدل، نفس میون شیطانس بدل آو۔ لہذا اسہِ پزِ یتھ رٮ۪تس اندر یتھ سٲرسٕے یی تھاوُن یاد کہِ پننِس نفسس کنٹرول کرُن، یتھ شبس منٛز تہِ اللہ تعالیٰ ہس منٛگُن، زارٕ پار کرُن، تِکیازِ یتھ شبس منٛز چھِ اجابت دعا۔ یی فرمو جناب رسول کریم صلی اللہ علیہ وسلم، آز چھُ یتھ شبس منٛز اجابت دعا، یتھ چھُ قدر، اتھ چھِ اکھ معنی یہِ تہِ، اتھ کیٛاہ چھِ قدر ونان، اتھ چھِ واریاہ وجوہات، اتھ کیٛاہ چھِ قدر ونان، مگر یہِ چھُ فرمومُت علماء کرامو، یتھ چھِ اوے شبِ قدر ونان، تِکیازِ یتھ شبس منٛز یۄس تہِ اعمال بندٕ چھُ کران، مُسلمان چھُ کران، سۄ چھِ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز یِوان قدرِ سان قبوٗل کرنہٕ۔ اللہ تعالیٰ بوٗزِن سانہِ عملہٕ تہِ کرن اللہ تعالیٰ قبوٗل۔ اور أسۍ چھِ رب العالمینس یی منٛگان، چھِ پیمٕتۍ پتھر از منٛگو ذوالجلالس، تُلیم تھوٚد عفو از منٛگو ذوالجلالس۔ بہٕ چھُس یورٕ پریشان، مےٚ کینٛہہ چھُم نہٕ سامان، مےٚ گوٚمُت چھُ بِریان، عمل چھَم نہٕ کینٛہہ جان، مگر نوٗرِ ایمان منٛگو ذوالجلالس۔ چھِ پیمٕتۍ پتھر از منٛگو ذوالجلالس۔ ژٕ وٕچھ رب چھُ بٲگران، بنان سورُے سامان، مگر یُس چھُ گاران، ہلم ہٮ۪تھ چھُ پیاران، عمر زیٖٹھ تہٕ عرفان منٛگو ذوالجلالس، تُلیم تھوٚد عفو از منٛگو ذوالجلالس۔ شفا از بٮ۪مارن، نفع نادارن، کٔرِو نظرِ رحمت اسے نابکارن۔ شفا از بٮ۪مارن، نفع نادارن، کٔرِو نظرِ رحمت اسے نابکارن۔ سعادت بنیم پوٗر منٛگو ذوالجلالس، تُلیم تھوٚد عفو از منٛگو ذوالجلالس۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ پروردگار عالمین، آمین۔ سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عرضین کر دستخط، سانٮ۪ن دادٮ۪ن کر دوا۔ پروردگار عالمین، سٲنۍ فاتحہ تھاو منظور، سانہِ تراویح تسابیح تھاو منظور۔ پروردگار عالمین، تمام کائناتس ییٚمہِ موجودٕ وبٲیی بیمارِ نِش نجات، موجودٕ وبٲیی بیمارِ نِش نجات، موجودٕ وبٲیی بیمارِ نِش نجات۔ اسہِ سارنٕے کائنات کٮ۪ن مخلوقاتن کر حفاظت، یِم اتھ منٛز لٔگمٕتۍ یا اللہ تِمن بیمارن کر شفا۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ شکریہ، بہٕ چھُس تُہُنٛد بڑٕ شکریہ ادا کران۔ تُہۍ چھِو الحمدللہ فی سبیل اللہ یہِ کٲم کران۔ یہِ کتھ چھِ واتان عوام الناسس۔ اللہ تعالیٰ دِنو تۄہہِ رٕژ مٔزوٗرۍ، اللہ تعالیٰ کٔرِنو تۄہہِ کامیاب۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد، تۄہہِ دیُتوٕ پَنُن قۭمتی وقت اَسہِ۔ ناظرین کرام، یِم ٲسۍ محترم و مکرم غلام محی الدین نقیب صٲب مدظلہ العالی۔ یِمو دیُت پنُن قۭمتی وقت اَسہِ اور یِم ٲسۍ گٲشراوان یۄس یہِ شبِ قدرٕچ، یۄس یہِ سٲنۍ أزِچ رات چھِ، یَتھ منٛز أسۍ وٕنکیٚنَس پُرنوٗر فضاہن اندر، یُس زن رحمتٕکۍ ابواب پروردگارن آز یَلہٕ چھِ ترٛٲومٕتۍ تمام گۄناہ گارن ہٕنٛدِ خٲطرٕ اور تمام عالمِ انسانیت خٲطرٕ۔ لہذا کٔرِتھ تُہۍ ٲسِو بوزان حظ، یِم ٲسۍ غلام محی الدین نقیب صٲب مدظلہ العالی، یِم ٲسۍ گٲشراوان یہِ ییٚمِچ، شبِ قدرٕچ یہِ فضیلت اور اَمیُک فلسفہٕ۔ چوٗنٛکہِ اَسہِ بوٗز، آز چھُ سُہ راتھ، یَتھ رٲژ اندر اجابتِ دعاہٕچ راتھ چھِ، یَتھ اندر أسۍ دعا چھِ کران اور پروردگارِ عالمین چھُ سٲنۍ دعا قبوٗل فرماوان۔ یہِ چھُ سۄ راتھ، یَتھ منٛز اَسہِ زیادٕ زیادٕ توبہ استغفار کرنٕچ ضروٗرت اور ییٚلہِ زن أسۍ پروردگار سٕنٛزِ بارگاہہِ اندر توبہٕ کرنہٕ خٲطرٕ یِمو سۄ دِلہٕ رٕژِ نیتہِ اور تمام اشکال، تمام بغض، حسد، کینہٕ، عناد، یہِ اکہِ طرفہٕ ترٲوِتھ اور پروردگار سٕنٛزِ بارگاہہِ اندر یِمو تمام سامان، تمام ہتھیار، یِم زن اسہِ سٲنۍ اذہان چھِ خرافاتن اندر، بدعتن اندر، یُس زن سرکشی اندر چھِ، یِم سٲری معاملات ترٛاوو أسۍ یک طرف اور تمہِ پتہٕ یِمو أسۍ سر بسجود پروردگار سٕنٛزِ بارگاہہِ اندر اور أسۍ کرو توبہ استغفار اور اللہ تعالیٰ لبہون أسۍ ضروٗر أزچہِ رٲژ سون توبہٕ کرن وول، سون توبہٕ قبوٗل کرن وول خداے۔ یِتھے پٲٹھۍ بوٗز اَسہِ کہِ اللہ تعالیٰ چھُ آز قبوٗلیت دعا تہِ کران اور یِتھ پٲٹھۍ گٲشرٲو آز یِمو یہِ مُکمل پٲٹھۍ کہِ آز یہِ شبِ قدرِ ہٕنٛز یہِ رات تہٕ یَتھ منٛز کیٛاہ فضیلت تہٕ افضلیت چھِ۔ چوٗنٛکہِ سٲنِس پروگرامس منٛز چھِ اَسہِ سۭتۍ جُڑِتھ وٕنہِ غلام حسن غمگیٖن صٲب، أسۍ چھِ یِہُنٛد نہایتی ادبہٕ سان، احترام سان کرٕ بہٕ یِمن گُزٲرِش، اگر یِم اَسہِ سۭتۍ میٲنۍ آواز آسن سماعت فرماوان، بہٕ کرٕ تیٚلہِ یِمن گُزٲرِش کہِ یِم کرن اکھ نعتِ نبی صلی اللہ علیہ وسلم پیش، یِم گُنگُناون، شاید یِم ٲسۍ جُڑِتھ لایٹہِ پٮ۪ٹھ۔ چلو، اگر نہٕ یِم اَسہِ وٕنکیٚنَس جُڑِتھ تہٕ تیٚلہِ وٕچھو نہٕ أسۍ، اَسہِ چھُ ثنا خوانِ مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم محترم ابو الحسن فاروقی، تہٕ تیٚلہِ کرٕ بہٕ یِمن کُن گُزٲرِش، اگر یِم اَسہِ سۭتۍ جُڑِتھ چھِ تہٕ تیٚلہِ کرن یِم دربارگاہِ جناب حضرت محمد عربی صلی اللہ علیہ وسلم اکھ نعتِ نبی صلی اللہ علیہ وسلم پیش تہٕ بوزو تیٚلہِ۔ أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. ليلة القدر خير من ألف شهر. صدق الله العلي العظيم. پروردگارا، أزِچ راتھ أمے وسیلہٕ اَسہِ کر تمام غم تہٕ پریشٲنی، تمام یارن دوستن رفیقن، عالمہٕ بیمارن دِ شفا، گرن منٛز، ہسپتالن منٛز، کُنہِ جایہِ تہِ ژےٚ کیٛاہ کیٛاہ کمی گژھِ پروردگار عالمین۔ وۄنۍ چھُ ژٕے عفو کرن وول، بیٚیہِ چھُنہٕ کانٛہہ۔ بسم اللہ الرحمن الرحیم۔ أزیُک شب دوٚپ رسول برکتُک شب۔ لبان فیض 10 جہاد بُترا تین۔ أزیُک شب رحمتُک شب، شب بیدار۔ یہِ وُزناوان چھُ ایمان خۄفتہٕ کار۔ أزیُک شب حسنِ قدرت ہٮ۪تھ بدامان۔ رضایے حق بران حلمن مسلمان۔ أزیُک شب خاص تسکینٕچ علامت۔ غمن پٔز آسہِ مایوسن دِلس۔ أزیُک شب ٲنہٕ پوٚٹ واللہ المویو۔ کٔرِو دیٖدار از وَ شمس رویو۔ أزیُک شب یِم لبان تِم اَنہِ مقبوٗل۔ شب چھُ مقبوٗلن دِلن اندر گژھان زوٗل۔ أزیُک شب چھُے خۄشحٲلی سارنٕے کِژھ۔ جزاک اللہ و احسن الجزا۔ یِم ٲسۍ محترم و مکرم اسہِ نعت خوانِ نبی صلی اللہ علیہ وسلم، ثنا خوانِ مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم، محترم ابو الحسن فاروقی صٲب۔ چونکہ یِم ٲسۍ گُنگُناوان نعتِ نبی در شانِ اقدسِ جناب حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ چونکہ اسہِ چھِ پروگرامس اندر جُڑیمٕتۍ محترم نصیر احمد مخدومی صٲب، تہٕ یِمن کُن انشاءاللہ تعالیٰ یِم کرن اسہِ مزید وضاحت۔ آز چھِ عظمت واجیٚنۍ راتھ، آز چھِ شان واجیٚنۍ راتھ، آز چھِ برکت واجیٚنۍ راتھ، اور ہر سُہ چھُ پروردگارن پنٕنۍ رحمتٕکۍ دروازٕ آز یلہٕ ترٲومٕتۍ۔ آز چھُ پروردگارن توبہٕ خٲطرٕ ہر أکِس مُسلمانس تمام دروازٕ یلہٕ ترٲومٕتۍ۔ بس ضروٗرت چھِ امہِ چیٖزٕکۍ، تمام مُسلمان، أسۍ چھِ گۄناہ گار، أسۍ چھِ سیاہ کار، أسۍ چھِ عٲب دار۔ آز یِمو پروردگار سٕنٛزِ بارگاہہِ اندر، آز کرہو زارٕ پار، دپوس، رۄبا، سانٮ۪ن سارنٕے گۄنہن کر سا مغفرت۔ اور آیندٕ، چونکہ أسۍ چھِ وٕنکیٚنس ؤلمٕتۍ أکۍ عالمی وبہن، یُس وٕنکیٚنس عالمی سطحس پٮ۪ٹھ یُس مبتلا چھِ أسۍ گٔمٕتۍ اتھ، یُس زن اسہِ کووِڈ-19 پینڈیمک چھُ وٕنکیٚنس، امہِ خٲطرٕ چھُ ضروٗری اسہِ سوشل ڈسٹنسُک اہتمام کرُن، یِتھے پٲٹھۍ چھُ فزیکل مینٹیننس، امیُک چھُ اہتمام کرُن، اور خاص خیال چھُ اَسہِ تھاوُن ماسکہِ ہُنٛد، یِتھے پٲٹھۍ ہینڈ سینیٹائزر چھُ اَسہِ کرُن استعمال، یِتھے پٲٹھۍ پننٮ۪ن گرن اندر۔ اور کوٗشش چھِ آز کل اَسہِ یی کرُن کہِ بہتر گوٚو آز روزو پننٮ۪ن گرن اندر، أسۍ بچاوو آز پنُن پان اور بیٚیہِ بچاوو سۭتۍ سۭتۍ پنُن اہل و عیال۔ کیازِ قرآنُک تہِ چھُ حُکم، "قوا انفسکم و اہلیکم نارا"، بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن عیال نارِ جہنم کہِ نارٕ نِش۔ چونکہ اگر اتھ پٮ۪ٹھ، اتھ آیت مبارکس أسۍ استدلال نِمو، تیٚلہِ چھُ اتھ پٮ۪ٹھ تہِ یہِ چسپاں گژھان کہِ اَسہِ پزِ دُنیٲوی طور اور اُخروی طور ہر معاملاتن اندر پنُن پان تہٕ پنُن اہل و عیال بچاوُن۔ ناظرین کرام، تۄہہِ پاوو بہٕ چیٹس بیٚیہِ اکہِ لٹہِ۔ تُہۍ چھِو وٕنکیٚنس وٕچھان سپیشل ٹرانسمِشن، سپیشل پروگرام، یُس زن شانِ شبِ قدر کہِ حوالہٕ اَسہِ وٕنکیٚنس تۄہہِ تام واتناوان چھِ۔ اَسہِ سۭتۍ چھِ جُڑیمٕتۍ اَسہِ نصیر احمد مخدومی صٲب۔ چونکہ بہٕ یِمہٕ براہ راست یِمن کُن۔ نصیر احمد مخدومی صٲب، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ خیر مقدم چھُو تۄہہِ أسۍ پننِس پروگرامس اندر کران، بیٚیہِ والہانہ استقبال کران حضرت۔ جزاک اللہ الخیر۔ ماشاء اللہ، جزاک اللہ، بارک اللہ و احسن الجزا۔ چونکہ محترم المقام، آز چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَسہِ اکھ نعمت اور اللہ تعالیٰ سٕنٛدِ رحمتُک چھُ نزول عالمِ کائناتس پٮ۪ٹھ۔ اتھ متعلق گٔژھۍ ؤنۍتو تُہۍ جناب، آزچہِ رٲژ ہٕنٛز فضیلت اور امِچ عظمت اور انا انزلناہ فی لیلۃ القدر کہِ حوالہٕ۔ بسم اللہ۔ نحمده ونصلي ونسلم على رسوله الكريم وعلى آله وصحابه أجمعين، أما بعد، فقد قال الله تبارك وتعالى في الكلام القديم والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، وما أدراك ما ليلة القدر. وقال النبي صلى الله تعالى عليه وسلم: من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والسلام. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله وسلموا تسليما كثيرا كثيرا. معزز ناظرین کرام، سامعین حضرات، محترم المقام عزیزم برادرم محترم عادل مصطفی صاحب و عزیزم برادرم محترم تفضل چشتی صاحب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اولاً کرٕ بہٕ تُہنٛدِس خدمتِ عالیَس اندر یہِ عرض داشت کہِ الحمدللہ آز چھُ اکھ عظیٖم شب، تہٕ اتھ سلسلس اندر کوٚر سٲنۍ محترم مقام امیر اعلیٰ تحریک دعوت منہاج الاسلام جموں و کشمیر حضرت مولانا میر غلام محی الدین نقیب صٲبن اکھ بہتریٖن تہٕ مدلل خطاب۔ بہٕ چھُس کم کینٛژن منٹن تۄہہِ برونٛہہ کنہِ حٲیِل، تہٕ انشاءاللہ بہٕ کرٕ کینٛہہ عرض داشت تُہنٛدِس خدمتِ عالیَس اندر۔ رۄبس کُن سپدو دۄس بدعا، اللہ رب العالمین دِیِن بوٗزِتھ عمل کرنُک توفیق، اور رب ذوالجلال کٔرِن اسہِ أزکہِ شب کِس رحمتس، مغفرتس، رحمتس ہٕنٛدِس، یُس اللہ رب العالمین سُنٛد اکھ وسیع رحمت چھِ آز برجوش، یا اللہ رب العالمین یہِ مہربان چھُ آز بندن پٮ۪ٹھ۔ رب ذوالجلالس کرو یی دعا، اے کریم و رحیم خداے، اے عظمت والے خداے، اسہِ چھُ آز بوٚڑ اکھ دعا، سٲری مُسلمان چھِ یژھان یی، سُہ گوٚو اللہ رب العالمین گوٚژھ اسہِ ییٚمہِ وبٲیی بٮ۪مٲری منٛز آزاد کرُن۔ کیازِ وٕنکیٚس چھُ ہر کانٛہہ آمُت اتھ مُصیبتس اندر ہٮ۪نہٕ، اتھ مُشکلس اندر ہٮ۪نہٕ۔ أسۍ چھِ رب ذوالجلالس دعا، دس و دعا کران، اللہ رب العالمین دِیِن اسہِ امہِ وبٲیی بٮ۪مٲری نِش نجات، اور یِم اتھ اندر ہٮ۪نہٕ آیہِ، کریم رب کٔرِن تِمن شفایہِ عاجلہ، شفایہِ کاملہ، اور یہِ بٮ۪مٲری گژھِ نیست و نابود۔ اللہ رب العالمینس چھِ أسۍ یی دس و دعا کٔرِتھ، اور بہٕ چھُس تمامن سامعیٖنن، ناظریٖنن گُزٲرِش کران، تِم تہِ کرن آز پننٮ۪ن دعاہن اندر رب ذوالجلالس یی دعا، اے کریمہ، اسہِ کر امہِ وبٲیی بٮ۪مٲری منٛز آزاد۔ تہٕ الحمدللہ، سورہ یُس قدرٕچ اکھ آیت رٔٹ مےٚ کہِ رب ذوالجلال بیان فرمان، بسم اللہ الرحمن الرحیم، وما ادراک ما لیلۃ القدر۔ ذاتِ پاکہِ حضرت اللہ جل شانہ چھُ پننٮ۪ن بندن بیان فرماوان، پننٮ۪ن بندن کُن خطاب کران کہِ اگر تۄہہِ پتہ لگیو یہِ کیٛاہ راتھ چھِ، یا دوٚیمِس معنیَس اندر تۄہہِ چھو نہٕ خبر اتھ رٲژ کوٗتاہ فضیلت چھِ، اتھ کوٗتاہ چھُ اللہ رب العالمین آز رحمت برجوش ہٮ۪تھ پننٮ۪ن بندن آسان پیاران کہِ چھا کانٛہہ مغفرت طلب کرن وولا، چھا کانٛہہ مغفرت منگن وولا، چھا کانٛہہ بیمار یُس ژھانڈان چھُ شفا۔ آز چھُ اللہ رب العالمین بندن سٮ۪ٹھاہ مہربان۔ اللہ رب العالمین چھُ بیان فرمان چھُ، چھا کانٛہہ مےٚ مغفرت طلب کرن وولا، وَلہٕ آز کرس بہٕ مغفرت۔ چھا کانٛہہ دادٮ۪ن شفا ژھارن وولا، وَلہٕ آز کرٕ بہٕ تٔمۍ سٕنٛدٮ۪ن دادٮ۪ن دوا۔ مگر شرط چھُ کہِ اللہ رب العالمینن ییٚلہِ جایہِ جایہِ قرآنس اندر بیان فرمو، فرمون، بیٚیہِ جایہِ فرمو اللہ رب العالمین، ولا تہنوا ولا تحزنوا وانتم الاعلون۔ تُہۍ مہٕ کھیٚیِو پرواے، تُہۍ مہٕ بٔرِو پرواے، تُہۍ مہٕ کھیٚیِو غم، تُہی چھِو اعلیٰ، تُہی چھِو بالا۔ مگر اللہ رب العالمینن دیُت اکھ یُس اکھ سُہ کہوٹ چھُ، سۄ دِژٕن مُسلمانن کہِ اگر تُہۍ اتھ کہوچ پٮ۪ٹھ درٛایِو، یعنی اتھ پٮ۪ٹھ اُترییِو، تیٚلہِ چھُو تُہۍ کامیاب تہٕ کامران۔ مگر تیٚلہِ چھُسو بہٕ تۄہہِ ونان، ولا تہنوا ولا تحزنوا وانتم الاعلون، تُہۍ مہٕ کھیٚیِو پرواے، تُہۍ مہٕ کھیٚیِو غم، تُہۍ مہٕ بٔرِو کانٛہہ فِکر، کیازِ تُہی چھِو اعلیٰ، تُہی چھِو بالا۔ مگر شرط چھُ، ان کنتم مؤمنین، اگر تُہۍ پٔزۍ پٲٹھۍ مومن چھِو، اگر تُہۍ پٔزۍ پٲٹھۍ داغدارِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم چھِو۔ تو پتہ چلان کہِ اللہ رب العالمین چھُ تِمنٕے یہِ رحمت عطا کران، یِم تٔمۍ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکن۔ اللہ رب سٕنٛدِس دربار، یِم یژھان آسن، یِم کوٗشش آسن کران کہِ اللہ رب العالمین گوٚژھ سانٮ۪ن گۄنہن مغفرت کرُن۔ ییٖتِس کالس نہٕ اکھ بندٕ کوٗشش کرِ پننٮ۪ن گۄنہن معٲفی منگنٕچ، تیٖتِس کالس کتہِ کرِ تٔمِس ذاتِ پاکہِ حضرتِ اللہ جل شانہ مغفرت؟ مگر شرط چھُ یہِ، یہِ مُسلمان یِیِن خداوندِ کریم سٕنٛدِس دربارس اندر، اگر أمِس کۭتیاہ تہِ گۄناہ آسن، اگر أمِس کۭتیاہ تہِ خطا آسن، مگر اللہ رب العالمین سٕنٛز رحمت چھِ وسیع۔ اللہ رب العالمین سٕنٛز رحمت چھِ سٮ۪ٹھاہ بٔڑ تہٕ تھٔز۔ یہِ کٔرِن خۄداوندِ کریٖمس دست بہ دُعا گٔژھِتھ، عٲجزی سان پنٕنۍ اَتھٕ زٕ تُلنس تھوٚد، خۄداوندِ کریٖمس کٔرِن مغفرتُک دُعا۔ دٔپِس، کریٖم و رحیٖم خۄدایہِ، بہٕ چھُس توبَے نصوحا کران۔ یعنی یِم تہِ مےٚ وُنیُک تانٮ۪تھ سرزد گۄناہ سپدے، بہٕ چھُس تِمن پٮ۪ٹھ پشیمان گٔژھِتھ، بہٕ چھُس تِمن پتہٕ پشیمان گٔژھِتھ چٲنِس دربارس سۭتۍ آز وعدٕ کران کہِ بہٕ کرٕ نہٕ ییٚمہِ یوکُن تِم گۄناہ کینٛہہ، بہٕ روزٕ تِمو گۄناہو نِش پاک۔ مگر اے کریٖما، میانٮ۪ن پٔتمٮ۪ن گۄناہن کر مغفرت۔ اور اگر اتھ سۭتۍ سۭتۍ مُسلمان یہِ دُعا تہِ منٛگہِ، اے کریٖم و رحیٖم خۄدایہِ، مےٚ دِ ییٚمہِ یوکُن یِمو گۄناہو نِش بچنُک توفیٖق۔ بے شک اللہ رب العالمین چھُ مہربان، اللہ رب العالمین چھُ مغفرت کرن وول۔ سُہ کرِ أمِس اصلُک ہدایت، سُہ بنایہِ أمِس دیندار مُسلمان، سُہ بنایہِ أمِس پٔزیور مُسلمان۔ مگر شرط یہِ ہے کہِ یہِ مُسلمان کٔرِن تگدو، یہِ مُسلمان کٔرِن محنت۔ یِیِن، آز چھِ بہتریٖن راتھ، آز چھِ مُسلمان سٕنٛدِ خٲطرٕ بہتریٖن راتھ کہِ اگر یژھان چھُ مُسلمان میانٮ۪ن گۄنہن گوٚژھ مغفرت کرُن، یتھ خۄدا ٹٲٹھۍ حبیب صلی اللہ تعالیٰ علیہ وسلم فرمو، من قام لیلۃ القدر ایمانا و احتسابا۔ مگر شرط چھُ اتہِ تہِ دیُتمُت جناب نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو۔ شرط کیٛاہ چھُکھ دیُتمُت؟ او میانیو اُمتیو، یاد تھٲیِو، یُس آز قیام کرِ یتھ ماہِ رمضان چہِ یتھ 27مہِ رٲژ اندر، یتھ أسۍ شبِ قدر چھِ ونان، یُس اتھ اندر قیام کرِ، یُس اتھ اندر اللہ رب العالمینس گِڑگِڑاوِ، یُس اللہ رب العالمینس اتھ اندر زارٕ پار کرِ، مگر شرط چھُس یہِ ایمان تہٕ احتساب سان۔ یہِ تھٲیِن خلوص نیت، یہِ تھٲیِن رٕژ نیت کہِ انشاءاللہ اللہ رب العالمین کرِ میٲنۍ منٛگہٕ منٛگ قبوٗل، اللہ رب العالمین کرِ میون قیام قبوٗل، اللہ رب العالمین کرِ میانہِ روزٕ قبوٗل، اللہ رب العالمین کرِ میٲنۍ صدقات، یۄس خیرات، یہِ تہِ کینٛژھا مےٚ کوٚر یا کرٕ، سُہ کرِ اللہ رب العالمین قبوٗل۔ یہِ روٗزِن ایمان تہٕ احتساب سان، یہِ تھٲیِن یقیٖن محکم، یہِ تھٲیِن کٲمِل یقیٖن۔ اللہ رب العالمین سُنٛد ٹوٹھ حبیب صلی اللہ علیہ وسلم بیان فرمان، غفر له ما تقدم من ذنبه۔ یہِ تھٲیِن یاد، أمِس دیُت اللہ رب العالمینن آز گفٹ۔ گفٹ کیٛاہ چھُس؟ أمۍ سٕنٛدٮ۪ن پٔتمٮ۪ن برٛونٛہمٮ۪ن گۄنہن کوٚر مغفرت ذاتِ پاکِ حضرت اللہ جل شانہ۔ خداوندِ کریٖمس چھِ أسۍ تہِ دست بہ دُعا، اے کریٖم و رحیٖم خدایہِ، یِہِنٛدۍ شب آز قبوٗل کرکھ، یِہٕنٛز منٛگہٕ منٛگ آز قبوٗل کرکھ، یِہٕنٛز آہ و زٲری آز قبوٗل کرکھ، یِہٕنٛز کریٖم و رحیٖم خدا، یِہٕنٛز تراویح آز قبوٗل کرکھ، کریٖمہ یِہٕنٛز روزدٲری قبوٗل کرکھ۔ اے کریٖم و رحیٖم خدایہِ، اسہِ تہِ کر تِمنٕے اندر شٲمِل۔ اے کریٖم و رحیٖم خدایہِ، اسہِ تہِ کر تِمنٕے اندر شٲمِل۔ اے عظمت والہِ خدایہِ، اسہِ تہِ کر تِمنٕے اندر شٲمِل۔ اے کریٖم و رحیٖم خدایہِ، أسۍ تہِ چھِ دست بہ دُعا۔ اے عظمت والہِ خدایہِ، یۄس ام المومنین اما عائشہ رضی اللہ تعالیٰ عنہا بیان فرمان، مےٚ کٔر تلقیٖن جناب نبی اکرم صلی اللہ تعالیٰ علیہ وسلم، ٹاٹھۍ حبیب صلی اللہ علیہ وسلم بیان فرمو، آز یتھ شبس اندر گژھِ زیادٕ تر یہِ دُعا پرُن، اللہم انک عفو کریم تحب العفو فاعف عنا یا عفو۔ اے کریٖم و رحیٖم خدایہِ، ژٕے چھُکھ ٹوٹھ تھاوان مغفرت کرُن، ژٕے چھُکھ سٮ۪ٹھاہ پسند کران مغفرت کرُن، ژٕ چھُکھ عفو تہٕ درگُزر کرُن سٮ۪ٹھاہ پسند کران۔ اے کریٖم و رحیٖم خدایہِ، کر تہٕ مےٚ پٮ۪ٹھ تہِ آز رحم تہٕ کرم۔ ییٚلہِ یہِ مُسلمان بار بار آز یہِ دُعا کرِ یتھ شبس اندر، انشاءاللہ عز و جل اللہ رب العالمینس پٮ۪ٹھ تھاوو أسۍ یقیٖن کٲمِل۔ انشاءاللہ عز و جل آز کرِ رب ذوالجلال ضروٗر سٲنِس نارس گُلزار۔ مگر اتھ چھِ، یُس مےٚ گۄڈے کوٚر بیان تُہنٛدِس خدمتِ عالیس اندر، اتھ چھِ شرط دِتمٕتۍ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ وۄنۍ کۭتٮ۪ن شرطن کُن گژھٕ تہٕ کم کینٛژھا کرٕ بہٕ ییٚتٮ۪ن بیان کہِ اولین فرمومُت کہِ یُس مُسلمان پننِس مٲلِس ماجہِ ناراض کرِ، پتہٕ نیرِ شب کرنہٕ خٲطرٕ، تٔمِس میلہِ نہٕ امہِ شبہٕ منٛز کِہیٖنۍ۔ دوٚیِم فرمووُکھ، یُس بیٚیہِ کٲنٛسہِ ایٖزا تہٕ تکلیٖف واتنایہِ کٲنٛسہِ مُسلمانس عمدن قصدن، فرمووُکھ، سُہ تھٲیِن یاد، تٔمِس میلہِ نہٕ ییٚمہِ شبہٕ منٛز کِہیٖنۍ۔ بیٚیِس فرمووُکھ، بیٚیِس رِوایتس اندر، یُس ہسا شرابُک عٲدی آسہِ، تٔمِس تہِ کرِ نہٕ رۄبِ ذوالجلال مغفرت کِہیٖنۍ۔ مگر اگر سُہ شرابُک عٲدی اوس، اگر تٔمۍ آز تہہِ دِل توبہٕ کوٚر، اگر آز آو خداوندِ کریٖمس سۭتۍ کوٚرُن وعدٕ، بہٕ روزٕ یِمو چیٖزو نِش، یِمو ناپاک چیٖزو نِش پتھ، بہٕ روزٕ یِمو ناپاک چیٖزو نِش پتھ، تیٚلہِ کرِن اللہ رب العالمین سٕنٛدِس دربارس اندر سپدِن دست بہ دُعا، أمِس شرٲبِس تہِ کرِ مغفرت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ أمۍ سٕنٛدٮ۪ن گۄنہَن تہِ کرِ مغفرت، مگر شرط چھُ یہِ، أمِس چھُ پٔزۍ پٲٹھۍ وعدٕ کرُن ذاتِ پاکہِ حضرت اللہ جل شانہ سۭتۍ۔ تہٕ میانیو عزیزو، میانیو دوستو، بزرگو، ہر کٲنٛسہِ، اگر کٲنٛسہِ مُسلمانس سۭتۍ آز دِل آزٲری آسن کٲنٛسہِ مُسلمانس کٔرمٕژ، تٔمِس کٔرِن فون۔ اگر نہٕ برونٛہہ کنہِ چھُس موجوٗد، تٔمِس کٔرِن فون، فون کہِ ذٔریعہٕ ہیٚیِن تٔمِس معٲفی، تاکہِ کیٛاہ پتہ بیٚیِس ماہِ صیامس اندر آسوا نہ آسوا، بیٚیِس شبس اندر آسوا نہ آسوا۔ یہِ چھُ وٕنکیٚس موقعہٕ غنیمت کہِ أسۍ کرو خۄداوندِ کریٖمس سٕنٛدِس دربارس اندر آہ و زٲری تہٕ انکسٲری، تاکہِ اللہ تعالیٰ کرِ أزۍ گۄنہن مغفرت۔ ییٚتھۍ رٲژ اندر کرِ خۄداے سانٮ۪ن گۄنہن مغفرت۔ اور أمِس مُسلمانس پزِ آز یاد تھاوُن، أسۍ کرو پننہِ جایہِ تہہِ دِل یہِ وعدٕ کرو انشاءاللہ عز و جل، اگر اسہِ کٲنٛسہِ دِل دُکھومُت آسہِ، اگر سٲنِس سۭتۍ کٲنٛسہِ دِل آزٲری آسہِ گٔمٕژ۔ اتھ پٮ۪ٹھ پیوٚو مےٚ اکھ حدیث مبارک یاد، سُہ بیہقی شریفس اندر چھُ حدیث مبارک۔ حضور علیہ الصلوۃ والسلام کٔر أکۍ صحابین دعوت۔ بس بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ تہٕ صحابین کٔر دعوت حضور علیہ الصلوۃ، کیازِ عادت مبارکہ اوس آسان، ییٚلہِ تہِ رسول رحمت صلی اللہ علیہ وسلمس ٲسۍ دعوت کران، سُہ اوس یِم تہِ تتٮ۪ن صحابہ ٲسۍ آسان، تِمن اوس پانس سۭتۍ تُلان دعوتس پٮ۪ٹھ۔ یِتھ کٔنۍ جنگِ خندقس اندر، یِتھ کٔنۍ حضرت جابر رضی اللہ تعالیٰ عنہ دعوت کٔر تہٕ سٲری نِیَکھ، حتیٰ کہِ تیوٗتاہ اوس نہٕ روٚنمُت جابر رضی اللہ تعالیٰ عنہ کِہیٖنۍ، تہٕ مگر تتھ کوٚر برکت ییٚلہِ تتھ پنُن دستِ مبارک لوگ جناب رسول رحمت صلی اللہ علیہ وسلم۔ یِتھے کٔنۍ ییٚلہِ أمۍ دعوت کٔر تہٕ صحابہ، یِم تہِ اتٮ۪ن صحابہ ٲسۍ، یِم درٛاے سٲری۔ رسول رحمت صلی اللہ علیہ وسلم ییٚلہِ اور اتھ گرس منٛز ژاے، حتیٰ کہِ یہِ أمۍ دعوت کرن وٲلۍ وُچھ کہِ مےٚ چھِنہٕ ییٖتہن دعوت کٔرمٕژ کینٛہہ، وۄنۍ کیٛاہ بنہِ، وۄنۍ کیٛاہ بنہِ، کیٛازِ یوٗتاہ چھُنہٕ مےٚ کھٮ۪ن روٚنمُت کینٛہہ۔ مگر یپٲرۍ اوسُس ایٖمانِ کٲمِل، یپٲرۍ اوسُس یقیٖنِ محکم کہِ کایناتُک نبی رحمت صلی اللہ تعالیٰ علیہ وسلمو أنۍ یِم پانے دعوت کٔرِتھ، وۄنۍ چھِ نِباونٕچ تٔمۍ سٕنٛز کٲم۔ ییٚلہِ اوٚتن وٲتۍ، اللہ اکبر، یہِ کینٛژھا تٔمۍ روٚنمُت اوس، یہِ آو در خدمتِ جناب نبی اکرم صلی اللہ تعالیٰ علیہ وسلم اننہِ۔ حضور علیہ الصلوۃ والسلام چھِ پانے بٲگراوان۔ کایناتُک رہبر کٲمِل جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ پانے بٲگراوان۔ فرمایا، ییٚلہِ صحابن لٔگۍ بٲگراونہِ بٲگراونہِ، اتہِ وٲتۍ أکِس صحابیس نِش، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، بہٕ حض چھُس آز روزدار، یعنی نفلی روزٕ آسہٕ أمۍ تھایمژٕ۔ ییٚلہِ رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو یہِ بوٗز، فرموو، صحابی، آز کم روزٕ چھَتھ ژےٚ تھایمژٕ؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ نفلی روزٕ آز۔ وٕچھِو رسول رحمت صلی اللہ علیہ وسلمو کیٛاہ پیغام دیُت۔ اگر اُمت آز یہِ یاد تھایہِ، اگر اُمت چھِ یژھان کہِ أسۍ گژھِ اعلیٰ تہٕ بالا پٔزۍ پٲٹھۍ بنٕنۍ، اگر اُمت چھِ یژھان أسۍ گژھِ بنٕنۍ پٔزۍ پٲٹھۍ، یہِ خۄداوندِ کریٖمن بیان فرمو، "ان کنتم مؤمنین"، اگر یژھان چھُ مُسلمان برابر یُتھُے بنُن، وٕچھِو جناب نبی اکرم صلی اللہ علیہ وسلم، اگر سانہِ کیٹگری اندر، سٲنِس معاشرس اندر امہِ آیہِ کانٛہہ روزدار آسہِ، أسۍ ہٮ۪کو نہٕ تٔمِس ٹوٹلی ؤنِتھ کِہیٖنۍ۔ کیٛازِ کُس کرِ برداشت، کُس وَنہِ تٔمِس، نہ حض ژٕ پھٕٹراو روزٕ؟ مگر یہِ چھُ کایناتُک رہبر کٲمِل، یہِ چھُ مرشد اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ووٚتھ أمِس صحابیس، فرمونس، ژٕ کر کٲم، ژٕ کر دۄہ، یعنی ژٕ کر افطار، ژٕ پھٕٹراو دۄہ۔ أمۍ کوٚر نہٕ اورٕ واپس عرض کینٛہہ، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حض روٗدۍ 2 گنٹہٕ، وۄنۍ حض روٗدۍ 3 گنٹہٕ، وۄنۍ حض روٗدۍ 4 گنٹہٕ، نہ حض بہٕ کرٕ دۄہ مُکمل، پرواے چھُنہٕ کینٛہہ، بہٕ نہ حض کرٕ نہٕ تناول کینٛہہ۔ مگر یہِ اوس فرمان جناب محمد رسول اللہ، یہِ چھُ سُہ فرمان، ان هو الا وحی یوحی، یہِ چھُ آسان در حقیقت یُس نیران چھُ اتھ زبانہِ درفشانہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہِ کلام، مگر دراصل چھُ یہِ آسان کلامِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یہِ صحابی لوٚگ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کیٛاہ حض چھُ کرُن؟ فرمونس، ژٕ کر افطار، ژٕ کھیاناو، ژٕ کھےٚ، ژٕ کر تناول۔ أمۍ کوٚر نہٕ اورٕ واپس اورٕ اتھ کٕہٕنۍ تہِ، أمۍ کوٚر نہٕ کٕہٕنۍ تہِ سوال اتھ، أمۍ تُل تہٕ أمۍ پھُٹرو دۄہ۔ یورٕ فرموو جناب نبی اکرم صلی اللہ علیہ وسلم۔ یہِ کتھ چھِ بوزٕنۍ لایق، ہر کٲنٛسہِ پزِ اتھ کتھِ پٮ۪ٹھ عمل کرٕنۍ۔ یورٕ ووٚتھُس کایناتُک حبیب صلی اللہ علیہ وسلم، فرمونس، بوز، روزدٲری ہُنٛد دۄہ یُس ژےٚ نوافل روزدٲری ہُنٛد دۄہ اوسُتھ تھوٚمُت، یہِ ہٮ۪ککھ ژٕ پگاہ تہِ تھٲیِتھ، یہِ ہٮ۪ککھ ژٕ کٲلۍ کٮ۪تھ تہِ تھٲیِتھ، یہِ ہٮ۪ککھ ژٕ تمہِ کٲلۍ کٮ۪تھ تہِ تھٲیِتھ، ییٚمہِ ساتن ژےٚ خۄش گژھی، یہِ ہٮ۪ککھ ژٕ تمہِ ساتن تھٲیِتھ۔ مگر آز کٔرٕے أمۍ بٲے، بٲے چھُ لفظ، آز کٔرٕے ژےٚ أمۍ بٲے آز دِلہٕ سۭتۍ دعوت۔ اگر نہٕ ژٕ یہِ دعوت کھٮ۪کھ، أمِس گژھِ دِل خستہٕ، أمِس گژھِ دِل آزٲری۔ اس لیے چھُ ژےٚ بہتر، اس لیے چھُ ژےٚ بہتر ژٕ پھٕٹراو دۄہ۔ امہِ تل چھُ یہِ چیٖز تران فکرِ کہِ اگر نفل روزٕ تہِ پٮ۪ن پھٕٹراونہِ أکِس مُسلمان سٕنٛدِ دِل پھٕٹنہٕ بجایہِ، یعنی تٔمۍ سُنٛد دِل خۄش کرنہٕ خٲطرٕ اگر روزدٲری تہِ پیٚیہِ، یعنی نوافل روزٕ، نفل روزٕ یِم آسن، تِم اگر پھٕٹراوٕنۍ تہِ پیٚیہِ، کٲنٛسہِ مُسلمان سُنٛد دِل یی بجا۔ اتھ کوٚر تیٚلہِ جناب نبی اکرم صلی اللہ علیہ وسلمو ہُمہِ کھۄتہٕ اجر تہٕ ثواب تٔمِس مُسلمانس، یُس مُسلمان کٲنٛسہِ مُسلمان سُنٛد دِل رچھِ، یُس کٲنٛسہِ مُسلمانس دِلس رٲچھ کرِ۔ اس لیے میانیو عزیزو، میانیو دوستو، بزرگو، اگر کٲنٛسہِ مُسلمانن کٲنٛسہِ مُسلمانس دِل آزٲری چھِ کٔرمٕژ، کٲنٛسہِ مُسلمانس أمِس سۭتۍ تو تو میں میں چھُ گوٚمُت، انسان چھُ بشر، گژھان چھُ کُنہِ ساتن، أمِس مُسلمانس چھُ وٕنکیٚس بہتریٖن موقعہٕ تٔمِس مُسلمانس زارٕ پار کرُن۔ یہِ گژھِ نہٕ لۄکچہِ ماجہِ ہُنٛد کینٛہہ۔ أمِس چھُ آز شب یہِ خوٗن ہاران، ییٖژاہ عبادت کران، أمِس چھُ سٲرسٕے اتھ مۄل تیٚلی، ییٚلہِ أمِس ہر کانٛہہ رٲضۍ آسہِ، ییٚلہِ أمِس حق ہمساے رٲضۍ آسہِ، ییٚلہِ أمِس مول موج رٲضۍ آسہِ، ییٚلہِ أمِس دوست احباب آسن رٲضۍ، ییٚلہِ أمِس ٲشناو آسن رٲضۍ۔ حضور علیہ الصلوۃ والسلام فرمو بیٚیِس حدیث مبارکس اندر، فرموکھ، یُس ٲشناون سۭتۍ ژٔٹۍ ژٔٹۍ آسہِ پکان، سُہ چھُیی نہٕ اُمتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے ضروٗری ہے، میانیو عزیزو، میانیو دوستو، بزرگو، اَسہِ چھُ گۄڈٕ پننِس پانس سام ہیٚنۍ، اَسہِ ما چھُ کٲنٛسہِ دِل پھٕٹرومُت؟ اگر أسۍ کٲنٛسہِ دِل آسہِ پھٕٹرومُت، پتہٕ گژھو أسۍ خۄداوندِ کریٖم سٕنٛدِس دربارس اندر، تٔمِس منٛگو معٲفی، سُہ وَنہِ تتہِ، گۄڈٕ کر ژٕ فلٲنِس معاف، ژٕ ہٮ۪کھ گۄڈٕ فلٲنِس معٲفی، ادٕ کرے بہٕ ژےٚ معاف۔ اس لیے چھُ ضروٗری، اگر کٲنٛسہِ تہِ کٲنٛسہِ مُسلمانس دِل آسہِ پھٕٹرومُت، تٔمِس وَنُن، آز حظ چھُ شب، آز حظ چھُ عظیٖم شب، ژےٚ تہِ کری خۄداوندِ کریٖم گۄناہ۔ اگرچہِ خطا تٔمسٕے آسہِ، اگرچہِ تٔمسٕے تمہِ ساتن خطا آسہِ، کٕہٕنۍ تہِ فرق، أمِس سٕنٛدِس عزتس گژھِ نہٕ کٕہٕنۍ تہِ خلل، کیازِ أمِس گژھِ عزت دیُن خۄدا تہٕ خۄداے سُنٛد رسول صلی اللہ تعالیٰ علیہ وسلم۔ سُے عزت چھُ ساروی کھۄتہٕ بوٚڑ، سُے چھُ اعلیٰ تہٕ بالا، سُے چھُ اللہ رب العالمین سٕنٛدِس دربارس اندر مقبوٗل، سُے چھُ اللہ رب العالمین سٕنٛدِس دربارس اندر ساروی کھۄتہٕ اعلیٰ تہٕ بالا، ییٚمِس اللہ رب العالمین سورہ حجس اندر بیان فرمو، فرمو، "ان اکرمکم عند اللہ اتقاکم"۔ فرموکھ، میٲنِس دربارس اندر چھُنہٕ سُہ اعلیٰ تہٕ بالا ییٚمِس پراپرٹی چھِ، ییٚمِس زٔمیٖن و جاداد چھُ، ییٚمِس بیٚیہِ کینٛہہ چھُ، نہ، نہ، میٲنِس دربارس اندر چھُ سُہ ییٚمِس تقویٰ چھُ، ییٚمِس پرہیزگٲری چھِ، ییٚمۍ پرہیزگٲری حٲصِل کٔر، ییٚتہِ چھُ سُے اعلیٰ، ییٚتہِ چھُ سُے بالا، ییٚتہِ چھُنہٕ پراپرٹی وول اعلیٰ کینٛہہ۔ اس لیے میانیو عزیزو، اگر کٲنٛسہِ مُسلمانن کٲنٛسہِ مُسلمانس دِل چھُ پھٕٹرومُت، آز منٛگنس معٲفی، سُہ کرِ أمِس معاف، أمِس کرِ خۄداوندِ کریٖم معاف، أمِس کرِ اللہ رب العالمین معاف۔ أسۍ کرو تہہِ دِل، اگر سانہِ سۭتۍ کٲنٛسہِ دِل آزٲری آسہِ گٔمٕژ، اگر میانہِ سۭتۍ کٲنٛسہِ دِل آزٲری آسہِ گٔمٕژ، اگر سُہ وٕنکیٚس بوزان چھُ، بہٕ چھُس تٔمِس گُلۍ زٕ گٔنڈِتھ معٲفی منٛگان۔ نہ بایا، ژٕ کر مےٚ آز درگُزر۔ ییٚلہِ ژٕ درگُزر کرکھ، یِتھ کٔنۍ رسوٗلِ رحمت صلی اللہ علیہ وسلمو اکھ شیوٕ بنوو فتحِ مکہس اندر، ہر کٲنٛسہِ کوٚرُن، فرمون، آز چھُس بہٕ سارنٕے عفو تہٕ درگُزر کران، آز چھُس بہٕ سارنٕے معٲفی دِوان۔ ابو سفیانن ییٖژاہ تکلیٖف واتنٲے جناب رسوٗلِ رحمت صلی اللہ علیہ وسلم، فرموکھ، نا، یُس آز ابو سفیانس گرس اندر ژاو، تٔمِس تہِ معٲفی۔ ابو سفیانس گٔے ٲستٕے ٲستٕے، تٔمِس تہِ معٲفی۔ ییٚمۍ ہندہن حضرت امیر حمزہ رضی اللہ تعالیٰ عنہ سُنٛد کلیجہ مبارک ژوپ، نٮ۪بر کٔڑِتھ ژوپُن، تیوٗتاہ دِل آزٲری وٲژ جناب رسول رحمت صلی اللہ علیہ وسلمس، مگر فرمونس، ہندا نیر، آز گٔیے ژےٚ تہِ معٲفی۔ یُتھُے چھُ أکِس مُسلمانس بنُن، یِہوٚے طریٖقہٕ چھُ استعمال کرُن ہر کٲنٛسہِ مُسلمانس۔ أسۍ کرو رب ذوالجلالس یی دس بہ دعا، دپوس، اے عظمت والہِ خدایہِ، اے کریم و رحیم خدایہِ، اسہِ بناو پٔزۍ مُسلمان، اسہِ بناو باہدایت مُسلمان، اے کریم و رحیم خدایہِ، اگر اسہِ کٲنٛسہِ ایٖزا تہٕ تکلیٖف واتنو، أسۍ چھِ ژےٚ سۭتۍ وعدٕ کران، اسہِ کر تٔمِس عفو تہٕ درگُزر، اسہِ دِس تٔمِس معٲفی۔ اے کریم و رحیم خدایہِ، أسۍ یِمو پاک تہٕ صاف گٔژھِتھ چٲنِس دربارس اندر، حتیٰ کہ اگر اسہِ گۄناہ آسن تہِ، أسۍ یِمو، مگر یُس یہِ دُنیاہُک یُس کٲنٛسہِ دِل آزٲری یا مٲلِس ماجہِ ہٕنٛز دِل آزٲری یا بیٚیہِ کٲنٛسہِ ہٕنٛز دِل آزٲری، امہِ نِش یِمو أسۍ منزہ تہٕ پاک گٔژھِتھ۔ پتہٕ گٔے گۄناہ۔ کریٖما، سۄ گٔے چٲنۍ کٲم، ییٚلہِ أسۍ چٲنِس دربارس اندر یِمو، آہ و زٲری کرو، انکسٲری کرو۔ اے کریم و رحیم خدایہِ، سۄ گٔے پتہٕ چٲنۍ کٲم مغفرت کرُن۔ اے کریم و رحیم خدایہِ، أسۍ تہِ چھِ آز دس بہ دعا، أسۍ سٲری چھِ دس بہ دعا، یِم وٕنکیٚس پیاران، یِم وٕنکیٚس وٕچھان، یِم پیاران، یِمن ساتن، یِمن گرٮ۪ن۔ اے کریم و رحیم خدایہِ، کر تہٕ سارنٕے ہٕنٛدٮ۪ن گۄناہن مغفرت، سانٮ۪ن گۄناہن تہِ کر مغفرت۔ یِمن، یہِ کریم و رحیم خدایہِ، یِمن مشکلاتن اندر وٕنکیٚس خصوٗصاً عالمِ اسلام آمُت ہٮ۪نہٕ، خصوصاً کٔشیٖر تہِ آمٕژ ہٮ۪نہٕ۔ اے کریم و رحیم خۄداے، اَسہِ کر اَمہِ مُصیٖبت منٛز آزاد، اَسہِ کر اَمہِ بٮ۪مٲری منٛز آزاد، اَسہِ کر اَمہِ ہم تہٕ غمہٕ منٛز آزاد۔ اے کریم و رحیم خۄداے، کۭتیاہ آسن تِم یِم وٕنکیٚس ہسپتال وانن اندر آسن، کۭتیاہ آسن تِم یِم وٕنکیٚس گرن اندر محصوٗر بنٛد چھِ، یِم کوارنٹاین چھِ وٕنکیٚس، تِم تہِ دپہن، تِہنٛز دِلٕچ آش تہِ آسہِ، کاش، کاش أسۍ تہِ آسہو وٕنکیٚس ٹھیٖک، أسۍ تہِ گژھہو مسجدِ پاکس اندر، کاش کہِ أسۍ آسہو ٹھیٖک، أسۍ تہِ کرہو خۄداوندِ کریٖمس آہوٗزٲری تہٕ انکسٲری۔ مگر تِمن چھُ پرابلم، تِمن چھُ عُذر، أسۍ تہِ سپدو تِہنٛدِ خٲطرٕ دس بدعا۔ کریٖمہ، یِم شفا خانن اندر بٮ۪مار، کریٖمہ تِمن بخش شفا۔ یِم گرن اندر بٮ۪مار، کریٖمہ تِمن بخش شفا۔ یِم بیٚیہِ کُنہِ عُذرٕ، کریٖمہ، ہٮ۪کن نہٕ آز شب خٲنی کٔرِتھ مسجدن اندر، اے کریم و رحیم خۄداے، تِہُنٛد شب تہِ کر قبوٗل، سون شب تہِ کر قبوٗل، سٲنۍ آہوٗزٲری کٔرزِ قبوٗل، سٲنۍ منٛگہٕ منٛگ کٔرزِ قبوٗل۔ اے کریم و رحیم خۄداے، یۄس مغفرت، یُس رحمت یتھ شبس، کریٖمہ سۄ سٲلِم کر عطا۔ کریم و رحیم خۄداے، یہِ کینٛژھا أسۍ منٛگو تہِ تہِ کٔرزِ عطا، یہِ کینٛژھا نہٕ منٛگُن تگہِ، اے عظمت والہِ خۄداے، ژٕ چھُکھ بوزن وول، کریٖمہ تہِ تہِ کٔرزِ عطا، تہِ تہِ کٔرزِ عطا۔ اللهم سلمنا وسلم ديننا وسلم إيماننا وثبت إسلامنا واجعل آخر كلامنا من الدنيا شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وعلى آله وأصحابه أجمعين۔ اگر کُنہِ جایہِ وننس اندر کُنہِ جایہِ سہو خطا آسہِ گوٚمُت، انشاءاللہ تُہۍ کٔرِو درگُزر۔ أستغفر الله تعالى ربي من كل ذنب وأتوب إليه وأسأل التوبة۔ السلام عليكم ورحمة الله وبركاته۔ مولانا نصیر احمد مخدومی صٲب دامت برکاتہم العالیہ، یِم ٲسۍ اصلٲحی بیان کران، یِم ٲسۍ گٲشراوان أزچہِ رٲژ ہٕنٛز عظمت اور شان، اور سۭتی کٔر یِمو وضاحت کہِ پنٕنۍ معاملات کِتھ پٲٹھۍ کرو درست۔ اور ضروٗرت چھِ اُمتس وٕنکیٚنس امہِ چیٖزٕچ کہِ اَسہِ چھِ پنٕنۍ دِل بدلاوٕنۍ اور پنٕنۍ معاملات بناوٕنۍ بہتر۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ پنٕنۍ دِل بدلاوو، یِم ٲسۍ وضاحت کران کہِ اللہ تعالیٰ تہِ چھُ تیٚلے أکِس بندس قبوٗل کران، ییٚلہِ انسانس ذٲتی طور پننہِ جایہِ چاہت آسہِ، بہٕ یِمہٕ دربارگاہِ حضرت اللہ جل شانہ، تمام فتنہٕ فساد ترٲیِتھ، تمام خرافات و بدعات ترٲیِتھ، تمام یہِ انسانس نیگیٹو ایسپیکٹس چھِ، تِم سٲری ترٲیِتھ یِمہٕ بہٕ دربارگاہِ حضرت اللہ جل شانہ، اور پروردگار کرِ میانٮ۪ن گۄناہن مغفرت اور میون توبہٕ کرِ قبوٗل۔ چوٗنٛکہِ نصیر صٲب ٲسۍ وضاحت فرماوان، اللہ تعالیٰ چھِ در قرآن کریم فرماوان، "ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما۔" تہٕ بے شک ییٚلہِ تُہۍ وٲتِو دوان دوان دربارِ جناب حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم اور مغفرت کٔرِو تُہۍ طلب پننٮ۪ن گۄناہن ہٕنٛدِ باپتھ، پتہٕ لٔبِن تُہۍ اللہ تعالیٰ ضروٗر توبہٕ منٛگن والٮ۪ن ہٕنٛدۍ توبہٕ، اللہ تعالیٰ کرِ ضروٗر تِہنٛدۍ توبہٕ قبوٗل۔ چوٗنٛکہِ سۭتی یتھ رٲژ اندر "اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو"، امہِ دعاوُک تہِ کرو ورد۔ اور چوٗنٛکہِ فتح مکہ دۄہ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ ساتہٕ تِم مکمل طور فتح یاب سپدے اور تمہِ پتہٕ عام معٲفی ہُنٛد آو اعلان کرنہٕ، چوٗنٛکہِ ہر أکِس انسانس چھِ خاص کر بالخصوٗص مُسلمان سٕنٛدِ خٲطرٕ آز یہِ ذمہٕ دٲری کہِ مُسلمان وٕچھِ آس پاس، خبر مےٚ ما چھُ کٲنٛسہِ سۭتۍ دوٗ بدوٗ گوٚمُت، خبر مےٚ ما چھُ کٲنٛسہِ سۭتۍ فی معٲفی، ہیوٚر بۄن ما چھُ کٲنٛسہِ سۭتۍ، کٲنٛسہِ سۭتۍ ما چھِ دِل آزٲری، لہذا کٔرِتھ تِمن سارنٕے منٛگو معٲفی، چوٗنٛکہِ بہٕ عادل مصطفیٰ پننہِ طرفہٕ یِم میٲنۍ یار دوس، یِم مےٚ وٕنکیٚنس وٕچھان چھِ، اگر کٲنٛسہِ أکِس سۭتۍ تہِ میانہِ طرفہٕ دِل آزٲری آسہِ وٕنکیٚن کِس دمس تام گٔمٕژ، بہٕ چھُس تِمن سارنٕے نہایت ادبہٕ تہٕ احترام سان معٲفی ہُنٛد طلبگار۔ مےٚ چھُ وۄمید انشاءاللہ تُہۍ کٔرِو مےٚ معاف اور اللہ تعالیٰ تہِ کرِ ضروٗر معاف۔ چوٗنٛکہِ سٲنِس پروگرامس اندر چھِ اَسہِ نعت خوان عامر قادری صٲب جُڑیمٕتۍ، انشاءاللہ براہ راست یِمو یِمن کُن۔ تہٕ عامر قادری صٲب، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ حضرت، نعتِ نبی صلی اللہ تعالیٰ علیہ وسلم گُنگُنٲیتو۔ بسم اللہ۔ معزز سامعین و ناظرین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام۔ بہت شکریہ آپ کا کہ آپ نے مجھ ناچیز کو دربار نبی اکرم صلی اللہ تعالیٰ علیہ وسلم میں کچھ کلام پڑھنے کی جو ہے دعوت دی ہے، اس کا میں آپ کا تہہ دل سے شکریہ ادا کرتا ہوں اور آپ کو دل کی عمیق گہرائیوں سے مبارکباد دیتا ہوں کہ اس پینڈیمک سچویشن میں بھی آپ نے جو ہے کم از کم اس میں جو ہے آن لائن ٹرانسمیشنز کا جو ہے سلسلہ شروع کیا ہے۔ تو اللہ پاک آپ کی اس محفل کو، آپ کی اس محنت کو قبول فرمائے۔ تو آقا کریم صلی اللہ علیہ وسلم کی بارگاہ میں نعت کے کچھ چند اشعار پیش کر رہا ہوں۔ تو امید ہے کہ اللہ پاک اس نعت پاک کے صدقے ہم سب کے بیماروں کو شفا یاب عطا فرمائے۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ کروں تیرے نام پہ جاں فدا، نہ بس ایک جاں، دو جہاں فدا۔ آقا دو جہاں سے بھی نہیں جی بھرا، کروں کیا کروڑوں جہاں نہیں۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ اور کروں مدح اہل دول رضا، پڑے اس بلا میں میری بلا، میں گدا ہوں اپنے کریم کا، میرا دین پارہ ناں نہیں۔ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله۔ بکس ون کیٛاہ مےٚ گوٚمُت چھُم، غمُک زولان پیومُت چھُم۔ بکس ون کیٛاہ مےٚ گوٚمُت چھُم، غمُک زولان پیومُت چھُم۔ مےٚ بس وۄنۍ تُہُنٛد آسُن چھُم، مےٚ بوزُم یا رسول اللہ، مےٚ بس وۄنۍ تُہُنٛد آسُن چھُم، مےٚ بوزُم یا رسول اللہ۔ سٮ۪ٹھاہ ابتر تہٕ خار گوسَے، تھٔکِتھ ژھیٚنِتھٕے پتھر پیوسَے۔ سٮ۪ٹھاہ ابتر تہٕ خار گوسَے، تھٔکِتھ ژھیٚنِتھٕے پتھر پیوسَے۔ مےٚ حسنینن ہٕنٛدِ پاسے تُلُم تھوٚد یا رسول اللہ۔ مےٚ حسنینن ہٕنٛدِ پاسے تُلُم تھوٚد یا رسول اللہ۔ صفت چھی والضحیٰ رویس لگہی قربان رٕتِس خویس۔ صفت چھی والضحیٰ رویس لگہی قربان رٕتِس خویس۔ فدا تُہنٛدِس أکِس مویس زٕ عالم یا رسول اللہ۔ بہٕ کس ونہٕ کیٛاہ مےٚ گوٚمُت چھُم، غمُک زولان پیومُت چھُم۔ مےٚ بس وۄنۍ تُہُنٛد آسُن چھُم، مےٚ بوزُم یا رسول اللہ۔ مزمل آے دوٚپ ذاتن، ؤتھِو حضرت نصف راتن۔ مزمل آے دوٚپ ذاتن، ؤتھِو حضرت نصف راتن۔ کیٛازِ یا رسول اللہ غریبن غم زدن ژھاران تُہی بس یا رسول اللہ۔ غریبن غم زدن ژھاران تُہی بس یا رسول اللہ۔ بہٕ کس ونہٕ کیٛاہ مےٚ گوٚمُت چھُم، غمُک زولان پیومُت چھُم۔ مےٚ بس وۄنۍ تُہُنٛد آسُن چھُم، مےٚ بوزُم یا رسول اللہ۔ یا رسول اللہ انظر حالنا، یا حبیب اللہ اسمع قالنا، اننی و اننا فی بحر ہم مغرق، خذ یدی سہل لنا اشغالنا۔ اللہم انک عفو تحب الکریم عفو فاعف عنا یا عفو، فاعف عنا یا عفو، فاعف عنا واغفر لنا وارحمنا، انت مولانا فانصرنا علی القوم الکافرین وبرحمتک یا ارحم الراحمین۔ آپ کا بہت بہت شکریہ۔ اللہ پاک آپ کی اس محنت کو قبول فرمائے۔ آپ جتنے بھی نیٹ ورک آپ سے جڑے ہیں، سب کو دن دگنی رات چگنی ترقی عطا فرمائے، اور اللہ پاک آپ کے، ہم سب کے اہل و عیال کے گناہوں کی بے حساب مغفرت فرمائے، بخشش فرمائے، اور اللہ پاک اس وبا بیماری سے ہم سب کو، پورے عالم اسلام کو اب نجات فرمائے۔ آخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام، جزاک اللہ و احسن الجزا۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ یِم ٲسۍ اَسہِ محترم نعت خوان قاری عامر قادری صٲب۔ ناظرین کرام، تۄہہِ پاوٕ أسۍ ژٮ۪تَس پٔتمہِ ؤری یُس زَن رمضان کانفرنس أسۍ کران ٲسۍ، تَتھ منٛز کٔر یِمو اَسہِ زبردست معاونت۔ یِم ٲسۍ کمبر گٔنڈِتھ، حسبِ معموٗل آز تہِ اگر ضروٗرت چھِ اَسہِ پٮ۪وان، یِم چھِ ہمیشہِ آسان کمبر گٔنڈِتھ۔ اللہ تعالیٰ بوٗزِن یِہنٛز یہِ کاوِش اور یہِ دیٖنٕچ خدمت، یہِ کٔرِن اللہ تعالیٰ قبوٗل۔ آمین، آمین۔ چلو حضرت، تُہُنٛد شُکریہ۔ السلام علیکم ورحمۃ اللہ۔ شُکریہ۔ جزاک اللہ خیر۔ السلام علیکم ورحمۃ اللہ۔ ناظرین کرام، اَسہِ چھِ پروگرامس اندر جُڑیمٕتۍ سٲنۍ جوان سالہ مفتی کرام محترم مفتی گلزار احمد عطاری نعیمی صٲب دامت برکاتہم العالیہ۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاک اللہ و احسن الجزا۔ حضرت، أسۍ چھِ وۄژھوٕنۍ تہِ تۄہہِ بڑٕ اخلاص سان، محبت سان، نہایت والہانہ جذباتو سان پننِس پروگرامس اندر خیر مقدم کران۔ جزاک اللہ تعالیٰ فی الدارین۔ اللہ تبارک و تعالیٰ تھٲیِن تُہُنٛد یہِ لول ہمیشہِ موجود تہٕ تۄہہِ تھٲینو صحت و سلامت۔ آمین۔ آمین۔ تہٕ مفتی صٲب، ناظرین کرام چھِ اَسہِ وٕنکیٚنَس وٕچھان، یِمن پاوٕ بیٚیہِ اَکہِ لَٹہِ چَتَس یہِ وٕنکیٚنَس چھُ پروردگارِ عالمیٖنَن روحٲنی ژادر وٕنکیٚنَس بِچھٲیِتھ، اللہ تعالیٰ ہن چھِ رحمتٕچ ژادر بِچھٲومٕژ، اللہ تعالیٰ ہن چھِ پنٕنۍ اکرامات، پنٕنۍ انعامات از ؤتھۍ تھٲومٕتۍ۔ از چھُ بس ضروٗرت یہِ کمبر گنٛڈُن چھُ، کھڑا چھُ گژھُن دربارگاہہِ جناب حضرت اللہ جل شانہ اور پننٮ۪ن گۄنہن چھِ منٛگٕنۍ معٲفی۔ انشاء اللہ تعالیٰ، مےٚ چھِ وۄمید یِم حضرات وٕنکیٚنَس یتھ بابرکت مجلس سۭتۍ اَسہِ سۭتۍ جُڑِتھ آسن، ضروٗر آسن تہٕ تِہنٛدۍ دِل گٔمٕتۍ محظوٗظ اور سٲنۍ دِل چھِ آلریڈی مٲیِل۔ انشاء اللہ تعالیٰ تِمن سارنٕے ہٕنٛدۍ قلوب تہِ آسن مٲیِل گٔمٕتۍ دربارگاہہِ حضرت اللہ جل شانہ۔ از گژھو کھڑا اور انشاءاللہ پروگرام پتہٕ از کرو رٲتۍ راتس منٛگہٕ منٛگ، پروردگارس کرو از زارٕ پار، دپوس بار اللہ خدایا، وٕنکیٚنس چھِ أسۍ أکہِ مہلک بٮ۪مارِ ؤلمٕتۍ، أسۍ چھِ بٮ۪مارِ اندر مبتلا یُس زن کنٹیجیس، کمیونِکیبل، یُس زن اوورآل پوٗرٕ ورلڈ یتھ منٛز مبتلا گوٚو۔ پروردگار کٔرِن اَسہِ امہِ بٮ۪مارِ نِش دِن از نجات، اللہ تعالیٰ کٔرِن امہِ بٮ۪مارِ نِش اَسہِ محفوٗظ اور یِم اتھ بٮ۪مارِ اندر مبتلا چھِ گٔمٕتۍ، پروردگار بوٗزِن، تِمن سوٗزِن پروردگار از شفا۔ پروردگارا سوزُکھ از شفا، از شفا خانہ جناب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بار اللہ خدایا سوزُکھ دوا، از دوا خانہ جناب حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ چونکہ ناظرین کرام، تۄہہِ درمیان تہٕ مفتی صٲبس درمیان روزٕ نہٕ بہٕ زیادٕ وقتہٕ خٲطرٕ حٲیِل کینٛہہ، چونکہ بہٕ یِمہٕ براہ راست مفتی صٲبس کُن۔ مفتی صٲب، مےٚ کٔر تمہیدی کلماتن منٛز یُس زن سورۃ قدر کٔر مےٚ تلاوت، انا انزلناہ فی لیلۃ القدر۔ اتھ شانِ نزول کیٛاہ یا امِکۍ فیوضات کیٛاہ، امیُک فیضان کیٛاہ، سۭتی چھُ خصوٗصی اتھ منٛز مےٚ تۄہہِ گُزٲرِش کرٕنۍ حض، یُس یہِ تنزل الملائکۃ والروح چھُ، اتھ گژھِ اصل پٲٹھۍ باوتھ یِنۍ کرنہٕ اور أتھۍ دٲیرس اندر کٔرِو تُہۍ کوٗشش یہِ شبِ قدرِ ہٕنٛز عظمت، یہِ فضیلت، یہِ سمیٹِو تُہۍ انشاءاللہ تعالیٰ أتھۍ منٛزٕے اور یِہوٚے آسہِ پروگرامُک اَسہِ ٲخری مرحلہٕ تہٕ انشاءاللہ امہِ پتہٕ کرو أسۍ یہِ اختتام اور اختتام کٔرِتھ انشاءاللہ أسۍ نیرو پننٮ۪ن معموٗل حساب پننٮ۪ن پننٮ۪ن انشاءاللہ نمازن کُن۔ انشاءاللہ از کرو اللہ تعالیٰ زارٕ پار۔ مفتی صٲب، بسم اللہ۔ الحمد لله، الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. أما بعد، قال الله تبارك وتعالى في القرآن، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر، وما أدراك ما ليلة القدر، ليلة القدر خير من ألف شهر، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر، سلام هي حتى مطلع الفجر. وقال الله تبارك وتعالى في القرآن: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وبارك وسلم عليهم. صلوا عليه. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا نور الله. اللهم أعز الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين. دنیا میں ہر آفت سے بچانا مولا، عقبیٰ میں نہ کچھ رنج دکھانا مولا، بیٹھے جدھر ایں پاکِ پیمبر کے حضور، ایماں پر اس وقت اٹھانا مولا۔ گناہوں کی عادت چھڑا میرے مولا، ہمیں نیک انسان بنا میرے مولا۔ جو تجھ کو، جو تیرے نبی کو پسند ہے، ہمیں ایسا بندہ بنا میرے مولا۔ دکھا دے یا الٰہی وہ مدینہ، وہ مدینہ، وہ مدینہ کیسی بستی ہے، وہ پیارا مدینہ کیسی بستی ہے، وہ سوہنا مدینہ کیسی بستی ہے۔ مولا جہاں پر رات دن تیری رحمت برستی ہے۔ آمنت بالله، صدق الله العظيم وصدق رسوله النبي الأمين المتين الحبيب الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين۔ محترم مقام، واجب الاحترام، قابل قدر عزت محترم عادل مصطفی صاحب و ڈائریکٹر آف this programme محترم تفضل چشتی صاحب مدظلہ العالی اور ناظرین و ناظرات، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالی وبرکاتہ۔ جزاک اللہ تعالی فی الدارین۔ اللہ تبارک و تعالیٰ ہس کُن ٲسِن لاتعداد حمد و ثنا، أمۍ پاک پروردگار عالمینن مےٚ ناچیزس، مےٚ نابکارس تہٕ مےٚ بے علم انسانس تۄہہِ برونٛہہ کنہِ بیٚیہِ اکہِ لٹہِ کینٛہہ چند کلمات وننُک یہِ توفیق بخشُن۔ بیٚیہِ ٲسِن لاتعداد درودن تہٕ سلامن ہٕنٛدۍ جٲلۍ پیش برذاتِ آن جناب حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اِہِنٛدِ طفیل، اِہِنٛدِ صدقہٕ، اِہِنٛدِ وسیلہٕ پروردگار عالمینن دُنیہٕچ ہر کانٛہہ نعمت، دُنیہُک ہر کانٛہہ چیٖز، دُنیہُک ہر کانٛہہ چیٖز پٲدٕ کوٚر، یہِ کوٚرُن سورُے پٲدٕ در شوقِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ علماء کرام فرماوان، اگر میرے آقا صلی اللہ تعالیٰ علیہ وسلم تشریف نہیں لاتے تو کوئی شب شب قدر نہیں ہوتی، کوئی شب شب معراج نہیں ہوتی، کوئی شب شب برات نہیں ہوتی، کوئی دن عید کا دن نہیں ہوتا، اگر حضور علیہ الصلوۃ والسلام تشریف نہیں لاتے۔ تو علماء فرماتے ہیں، حضور علیہ الصلوۃ والسلام کا تشریف لانا، حضور علیہ الصلوۃ والسلام کی ولادت ہی کی وجہ سے اللہ عز و جل نے شب قدر کو بھی فضیلت عطا فرمائی ہے۔ چونکہ قرآن عظیمس اندر چھُ ربِ کائنات فرماوان، "انا انزلناہ فی لیلۃ القدر۔" ربِ کائنات چھُ فرماوان، "انا انزلناہ فی لیلۃ"، بے شک اسہِ کوٚر یہِ نٲزِل لیلۃ القدرس اندر۔ اتھ منٛز کوٚر پروردگار عالمینن صرف نزولُک ذکر، تمہِ چیٖزُک کوٚرُن نہٕ ذکر کینٛہہ، یہِ کیٛاہ کوٚر نٲزِل۔ ییٚلہِ اتھ سورہ مبارکس أسۍ نظر چھِ دِوان، اتھ منٛز چھُنہٕ کُنہِ جایہِ تہِ آمُت قرآن مجیدُک ذکر، اسہِ سا کوٚر اتھ رٲژ منٛز قرآن مجید نٲزِل۔ اتھ سورس منٛز چھُنہٕ ذکر کینٛہہ۔ رب فرماوان، "انا انزلناہ فی لیلۃ القدر"، بے شک سا کوٚر اسہِ نٲزِل یتھ شب قدرِ منٛز۔ کیٛاہ کوٚرُن نٲزِل؟ پتہٕ ووٚنُن پانے، "شہر رمضان الذی انزل فیہ القرآن"، یعنی رب فرماوان، اسہِ سا کوٚر قرآن مجید نٲزِل یتھ ماہ رمضانس منٛز۔ ربن فرمو پتہٕ پانے، ماہ رمضان چھُ یتھ رٲژ منٛز یتھ أسۍ ونان چھِ لیلۃ القدر۔ لیلۃ القدر چھِ اتھ رٲژ ونان۔ تہٕ کُس قرآن مجید؟ یتھ قرآن مجیدس اندر ہر کُنہِ چیٖزُک بیان موجود چھُ۔ کانٛہہ چیٖز چھُ مفصل آمُت، کُنہِ چھُ صرف اشارتاً، کنایتاً۔ یِتھے کٔنۍ چھُ واریاہ معاملات قرآن عظیمس اندر، ہر کُنہِ چیٖزُک بیان، لا رطب ولا یابس الا فی کتاب مبین۔ چاہے کانٛہہ تر چیٖز چھُ، چاہے کانٛہہ خشک چیٖز چھُ، ہر کُنہِ چیٖزُک بیان کوٚر ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ قرآن عظیمس اندر۔ دُنیہُک کانٛہہ مصنف ہیٚکہِ نہٕ اتھ کتھِ چیلنج کٔرِتھ کینٛہہ۔ اگر سُہ کۭژاہ بٔڑ تہِ کِتاب لیکھِ، پتہٕ ہیٚکہِ نہٕ سُہ چیلنج کٔرِتھٕے کہِ یتھ کِتابہِ منٛز چھُ ہر کُنہِ چیٖزُک بیان۔ مثلاً، کانٛہہ چھُ جغرافیہ پران، چھُ أتھۍ سبجیکٹس پٮ۪ٹھ کِتاب لیکھان، کانٛہہ چھُ علمِ حدیث زانان، سُہ چھُ أتھۍ پٮ۪ٹھ کِتاب لیکھان، کانٛہہ چھُ علمِ نحو زانان، سُہ چھُ أتھۍ پٮ۪ٹھ کِتاب لیکھان، کانٛہہ چھُ ساینسی تحقیقات کران، سُہ چھُ أتھۍ پٮ۪ٹھ کِتاب لیکھان۔ یعنی الگ الگ موضوعن پٮ۪ٹھ آسان پنٕنۍ پنٕنۍ کِتاب۔ لیکن یاد رکھیے گا، آج کی رات کو جس کتاب کو اللہ عز و جل نے نازل فرمایا، اس کتاب کے بارے میں خدا نے فرمایا، یہ وہ کتاب ہے جس میں اللہ عز و جل نے ہر چیز کا روشن بیان فرمایا ہے۔ یعنی چاہے زمینی طور پر ہو، آسمانی طور پر ہو، چاہے ظاہری ہو، چاہے باطنی ہو، انسانوں کے متعلق ہو، حیوانات کے متعلق ہو، جمادات کے متعلق ہو، نباتات کے متعلق ہو، چرند و پرند کے متعلق ہو، آب و ہوا کے متعلق ہو، چاروں اطراف کے متعلق ہو، آسمان کے ستاروں کے متعلق ہو، جنت کی خوبصورتی کے متعلق ہو، جنت کے نہروں کے متعلق ہو، یا دنیا کی خوبصورتی کے متعلق ہو، ہر چیز کا بیان پروردگار عالمین نے اس قرآن مجید میں رکھا ہے۔ إنا أنزلناه في ليلة القدر۔ اللہ فرماتا ہے، ہم نے اس قرآن مجید کو نازل فرمایا۔ کس میں نازل فرمایا؟ في ليلة القدر، لیلۃ القدر میں نازل فرمایا۔ تب علماء کرام فرماتے ہیں، اب اسے لیلۃ القدر کیوں کہا جاتا ہے؟ اتھ رٲژ کیازِ چھِ أسۍ ونان لیلۃ القدر؟ تو علماء فرماتے ہیں، اسے یعنی مقرب فرشتوں کو رجسٹر عطا کیا جاتا ہے اور وہ اس میں جو ہے نا تمام چیزوں کو لکھ دیتے ہیں، اور متعدد شرافتیں اور مبارک رات جو ہے نا اس لیلۃ القدر کو وہ تمام چیزیں حاصل ہیں جو دوسروں چیزوں کو حاصل نہیں ہے۔ حضور مفسر شہیر حکیم الامت حضرت مفتی احمد یار خان نعیمی علیہ الرحمہ فرماتے ہیں کہ اس کے کچھ چند وجوہ ہیں، شب قدر کے کچھ چند وجوہ ہیں۔ اس رات کا نام شب قدر ہی کیوں پڑا؟ فرماتے ہیں، اس میں سال آئندہ کے امور مقرر کر کے ملائکہ کے سپرد کیے جاتے ہیں۔ یعنی قدر بمعنی تقدیر یا قدر بمعنی عزت، یعنی عزت والی رات۔ شب قدر چھِ ونان عزت واجنہِ رٲژ۔ فرماوان، اس میں قدر والا قرآن پاک نازل ہوا، اس لیے اس کا نام شب قدر پڑا۔ اور ایک جگہ فرماتے ہیں، جو عبادت شب قدر میں کی جائے، اس کی قدر ہے اللہ عز و جل کی بارگاہ میں۔ اور بھی کچھ وجوہ انہوں نے فرمائے ہیں۔ شب قدر، اللہ تعالیٰ فرمان لیلۃ القدر، اسہِ کوٚر قرآن مجید لیلۃ القدرس منٛز نٲزِل۔ پتہٕ فرمووُن پانے، وما ادراک ما لیلۃ القدر۔ تۄہہِ کیٛاہ چھُ معلوم، اے انسانو، اے دُنیاہس منٛز روزن والیو، او مسلمانو، تۄہہِ کیٛاہ چھُو پتہ کہِ لیلۃ القدر چھےٚ کیٛاہ؟ یہِ چھُ پانہٕ فرماوان ذات ذوالجلالی حضرت اللہ جل شانہ جل ذکرہ۔ چونکہ تۄہہِ فرموو وۄنۍ امیُک شانِ نزول کیٛاہ چھُ؟ علماء کرام نے اس کے دو شان نزول بیان فرمائے ہیں، بلکہ تین شان نزول بیان فرمائے ہیں۔ مفسر فرماتے ہیں کہ اللہ عز و جل نے قرآن مجید کو لوح محفوظ سے آسمانی دنیا پر نازل فرمایا اس رات کو، اور پھر تقریباً 23 برس کی مدت میں اپنے پیارے حبیب صلی اللہ تعالیٰ علیہ وسلم پر اسے بتدریج نازل کیا۔ تفسیر عزیزی میں ہے، حضور علیہ الصلوۃ والسلام ٲسۍ اکہِ ساتہٕ سابقہ اُمتُک ذکر فرماوان کہِ تِہنٛز عمر ہسا آسہٕ واریاہ زیٖٹھۍ آسان، تِم ہسا ٲسۍ ساس بوٚزُے رٮ۪تن عبادت کران، تِم ہسا ٲسۍ جہاد تہِ کران، تِم ہسا ٲسۍ نماز تہِ پران، تِم ہسا ٲسۍ باقٕے معاملات تہِ کران۔ تہٕ أتھۍ درمیان کوٚر حضور علیہ الصلوۃ والسلام غور، تہٕ اَمہِ پتہٕ گٔے رنجی تہٕ فرمووُکھ، میانٮ۪ن اُمتین ہٕنٛز عمر چھےٚ واریاہ کم آمٕژ تھاونہٕ۔ یعنی حضور علیہ الصلوۃ والسلام ٲسۍ وُنہِ سونٛچٲنی یہِ، اگر ہسا میانٮ۪ن اُمتین تہِ عمر زیادٕ آسہِ ہے، تِمن تہِ آسہِ ہے عملہٕ واریاہ زیادٕ۔ تو یہ حضور علیہ السلام ابھی سوچ ہی رہے تھے تو اللہ عز و جل کی طرف سے حضرت جبرائیل امین علیہ الصلوۃ والسلام کو بھیجا گیا اور حضرت جبرائیل امین علیہ السلام نے فرمایا، یا رسول اللہ صلی اللہ علیہ وسلم، غمگین ہونے کی کوئی بات نہیں ہے، غمگین نہیں ہونا ہے، بلکہ اللہ عز و جل آپ کی امت کو ایک ایسی رات عطا فرمائے گا جسے جو ہے نا لیلۃ القدر کہا جاتا ہے۔ اور اس لیلۃ القدر کے متعلق اللہ فرماتا ہے، وما ادراک ما لیلۃ القدر، لیلۃ القدر خیر من 1000 شہر۔ یہِ لیلۃ القدر چھےٚ، یہِ شبِ قدر چھےٚ ساسہٕ بوٚدُے رٮ۪تو کھۄتہٕ بہتر تہٕ افضل۔ اگر کانٛہہ انسان ایمان سان، اخلاص سان، احتساب سان، پنُن ایمان پننہِ عملہٕ نظرِ تھٲیِتھ اللہ تعالیٰ سٕنٛدِ بارگاہہِ اندر شرمندگی سان، عاجزی سان، انکسٲری سان یتھ رٲژ منٛز قیام کرِ، یتھ رٲژ منٛز سجود کرِ، یتھ رٲژ منٛز نماز پرِ، یتھ رٲژ منٛز عبادت کرِ، یتھ رٲژ منٛز درود پرِ، یتھ رٲژ منٛز عبادت ذات ذوالجلال حضرت اللہ کرِ، ربِ کائنات چھُ تٔمۍ سٕنٛدٮ۪ن تمام پٔتمٮ۪ن تہٕ برٛونٛٹھمٮ۪ن گۄنہَن مغفرت فرماوان۔ یُتُے یوت نہٕ کینٛہہ، بلکہ اللہ عز و جل اسے 1000 مہینوں سے زیادہ جو ہے نا، فضیلت عطا فرما دیتا ہے۔ اگر کانٛہہ انسان ساسن رٮ۪تن عبادت کرِ، ریاضت کرِ، مجادلہ کرِ، مجاہدہ کرِ، نفل پرِ، تہجد پرِ، اور تٔمِس مِلہِ پتہٕ زندگی منٛز اکھ شبِ قدر۔ تہٕ یہِ شبِ قدر یۄس أمۍ احتساب سان گُزٲر، ایمان سان گُزٲر، ربِ کائنات چھُ امہِ بدلہٕ أمِس ساسن رٮ۪تن ہُنٛد ثواب عطا فرماوان۔ تیُتُے یوت نہٕ کینٛہہ، بلکہ اس سے بھی زیادہ ثواب اللہ عز و جل عطا فرما دیتا ہے۔ چونکہ امیُک بیاکھ شانِ نزول چھُ علماء کرام فرماوان، مفسرینو فرماوان کہ حضور علیہ الصلوۃ والسلام سا ٲسۍ اکہِ ساتہٕ بنی اسرائیل کِس أکِس ولی سُنٛد تذکر کران، ییٚمِس ناو اوس حضرت شمعون رحمۃ اللہ تعالیٰ علیہ۔ حضور علیہ الصلوۃ والسلام فرموو پننٮ۪ن صحابن، او میانیو صحابو، بنی اسرائیلس منٛز اوس اکھ عٲبد، اکھ زٲہد، اکھ متقی، اکھ پرہیزگار، اکھ صوفی، اکھ مجاہد، یُس مطلب ساسن رٮ۪تن کوٚر تٔمۍ ییٚمہِ آیہِ عبادت، ساسن رٮ۪تن، کہِ راتس اوس آسان تہجد پران، راتس اوس پران نماز، راتس اوس آسان قیامس اندر، دۄہس اوس آسان روزدر، بیٚیہِ اوس آسان جہاد کران۔ تٔمۍ پھولو اللہ تعالیٰ سُنٛد دیٖن واریاہ زیادٕ اور کفار مشرکینن سۭتۍ اوس سُہ قتال کران، جہاد کران۔ چونکہ یُتھُے صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینو یہِ بوٗز، تہٕ حضور علیہ الصلوۃ والسلامو فرموو کہِ سورُے ذکر، فرمووُکھ، بوٗزِو، یُس ہسا اوس یہِ شمعون اوس بنی اسرائیلُک اکھ ولی اوس یہِ، یہِ ہسا اوس یوٗتاہ بہادُر، اگر یہِ ہتھ کٔڑۍ أمِس یِیہِ کرنہٕ، بیڑی یِیٖنَس لاگنہٕ، شِستٕرَس منٛز یِیہِ بنٛد کرنہٕ، یہِ اوس پران بسم اللہ الرحمن الرحیم، تہٕ أمِس اوس یہِ شِستٕر اوس پانے پٮ۪وان ؤسِتھ۔ امہِ وقتہٕ کیو کٲفرو کوٚر اکھ پروگرام بنوو تِمو، دوٚپُکھ، اگر نہ سا أسۍ یہِ جلد از جلد، نعوذ باللہ، نیست و نابود کرون، نعوذ باللہ ختم کرون، تہٕ یہِ ہسا عنقریب گژھِ أمۍ سُنٛد دیٖن غٲلب، عنقریب کرِ سارنٕے اَسہِ قتل۔ اس لیے کٔر یِمو اکھ سوٗنٛچِتھ سمجھِتھ تدبیٖر، تہٕ یِمو پھسو أمۍ سٕنٛز خاندارِنۍ، تٔمِس دِژٕکھ لالٕچ، تٔمِس دِژٕکھ مال، تٔمِس دِژٕکھ دولت، تٔمِس دوٚپُکھ، "وَلہٕ سا، ژٕ بناووتھ أسۍ پننہِ وزارتٕچ وزیٖرِ خزانہ، پننہِ مُلکیتٕچ بناووتھ ژٕ، بادشاہی ہٕنٛز بناووتھ وزیٖرِ خزانہ، اگر ژٕ یہِ نفر کنٹرولس منٛز دِن۔" چونکہ یہِ ٲس خاتوٗن، خواتیٖن چھِ اکثر جلدی لالچہِ منٛز یِوان۔ یہِ تہِ آیہِ اتھ لالچہِ منٛز۔ یہِ گٔے حرصٕچ شکار، یہِ گٔے لالچہِ ہٕنٛز شکار۔ اور أمۍ دوٚپ، "یہِ چھےٚ میٲنۍ کٲم۔" أمِس دوٚپُکھ، "ژٕ دِن سا اَسہِ پَنُن، ییٚمہِ ساتہٕ چون خاندار شۄنٛگہِ، تٔمِس لگاو ژٕ ہتھ کٔڑۍ، ژٕ گنٛڈُن سُہ شِستٕر سۭتۍ، یا شِستٕر سۭتۍ گنٛڈان، ژٕ کر اَسہِ آلو، اَسہِ چھُ سُہ ضوٚرَتھ۔ پَتہٕ بناووتھ ژٕ أسۍ پننہِ بادشاہی ہٕنٛز وزیٖرِ خزانہ۔" چونکہ علماء کرام فرماوان، حضور علیہ الصلوۃ والسلام فرمووُکھ کہِ یُس فرمو حضور علیہ الصلوۃ والسلام أمِس متعلق کہِ یُتھُے سا یہِ حضرت شمعون رحمۃ اللہ تعالیٰ شامس گرٕ آو، تہٕ یہِ آو، حضرت شمعون علیہ السلامو کوٚر تھوڑا بہت آرام، فرمو تِمو، تہٕ أتھۍ دوران، آرامس دورانٕے ؤژھ یہِ۔ مفتی صٲب، قطع کلامی خٲطرٕ چھُس بہٕ معذرت منٛگان، چونکہ اَسہِ چھِ نماز تھٲومٕژ یپٲرۍ، ٹایم گوٚو مےٚ، تہٕ لہذا کٔرِتھ یُس یہِ تُہُنٛد ٹاپک چھُ، یہِ چھُ واریاہ وضاحت طلب۔ اَتھ گژھِ آسُن کٲفی ٹایم حض تۄہہِ نِش، کیازِ یُس مےٚ بِذٲتی تۄہہِ ٹاپک اوسوٕ دیُتمُت، اچھا، تَتھ پٮ۪ٹھ واتہِ نہٕ وٲری اَسہِ۔ تہٕ لہذا کٔرِتھ بہٕ کَرٕ تۄہہِ گُزٲرِش یہِ، تۄہہِ کوتاہ ٹایم آسِوٕ، تُہۍ کٔرِو کوٗشِش یہِ کنٹِنیو کرنٕچ، تہٕ سٲنۍ سامعیٖن حضرات تِم تہِ آسَن بوزان۔ تہٕ چوٗنٛکہِ مےٚ چھُ یَپٲرۍ ٹایم حض نٮ۪مازِ ہُنٛد، اِنشاءاللہ بہٕ نیرٕ۔ بہٕ کرٕ رۄخصت۔ تہٕ مگر تُہۍ کٔرِو پتہٕ یہِ کنکلوٗڈ پانے۔ اور اختتامس منٛز دُعٲیی مجلس یۄس آسہِ، چوٗنٛکہِ مےٚ اوس کوٚرمُت وعدٕ، تہٕ باقی ٲسۍ یار دوست، تِمو تہِ ٲس دُعا خٲطرٕ، خاص کر تۄہہِ خٲطرٕ ٲس تِمو یہِ کٔرمٕژ گُزٲرِش کہِ تُہۍ فرمٲیِو لاسٹس دُعا۔ انشاء اللہ تعالیٰ تِم تہِ روزن تتھ منٛز شٲمِل۔ تہٕ لہذا کٔرِتھ، بہٕ چھُس، انشاء اللہ عز و جل، چوٗنٛکہِ بہٕ روزٕ 10:30 تام روزٕ بہٕ أتی پروگرامس اندر، مےٚ تہِ چھُ بیٚیِس جایہِ واتُن شبسٕے اندر انشاء اللہ عز و جل۔ تہٕ مےٚ تہِ چھُ 11 بجے تام بیٚیِس جایہِ واتُن، تہٕ انشاء اللہ 15 منٹن اندر کرٕ بہٕ تھوڑا بہت اتھ وضاحت، تہٕ تمہِ پتہٕ کرو دُعا۔ اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز۔ سارنٕے ناظریٖنن السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ فی امان اللہ۔ مفتی صٲب کٔرِو کنٹینیو۔ امہِ پتہٕ یُتھُے یہِ شامس یہِ خاتوٗن گرٕ آیہِ، أمِس آو پنُن خاندار گرٕ، أمۍ گٔنٛڈ یہِ، تہٕ یام حضرت شمعون علیہ رحمہ صُبحٲے بیدار سپدے، یِم ؤتھۍ تھوٚد تہٕ یِم ٲسۍ اتہِ گٔنٛڈِتھ۔ یُتھُے یِم گٔنٛڈِتھ ٲسۍ، یِمو پوٚر بسم اللہ الرحمن الرحیم، اتھ شِسترس گٔے چھلہٕ، یہِ پیوٚو پتھر۔ حضرت شمعون علیہ السلام رحمۃ اللہ علیہ یِم ٲسۍ، تِمو کوٚر استفسار پننہِ خاندارنہِ، دوٚپُس، "یہِ کیٛاہ دٔلیٖل؟" دوٚپُس، "بہٕ ٲسٕس یژھان چٲنۍ بہادُری وٕچھِنۍ۔" أمۍ ہیٚژ مکٲری ہیٚژ أمۍ کٲم، اور امہِ پتہٕ حضرت شمعون رحمۃ اللہ علیہ درٛاے۔ بیٚیہِ ییٚمہِ ساتہٕ کُفارن سۭتۍ أمۍ یہِ معاملہٕ شامہ شیئر کوٚر، یِمو دوٚپُس، "نسا، ژٕ دِن اَسہِ حضرت شمعون۔" ٲخٕر کار دۄیہِ لٹہِ کوٚر أمۍ یِہوٚے حضرت شمعون رحمۃ اللہ علیہ سۭتۍ، تہٕ دۄیہِ لٹہِ کٔر أمۍ یہِ مکٲری۔ ترٛیٚیِمہِ لٹہِ حضرت شمعون رحمۃ اللہ دوٚپنس، "اے خاتوٗن، مےٚ چھُس اللہ تعالیٰ سُنٛد ولی۔" پنُن راز کوٚر تٔمۍ افشا، اس لیے مےٚ پٮ۪ٹھ ہیٚکہِ نہٕ یہِ شِستُر کانٛہہ اثر کٔرِتھ کینٛہہ۔ ہاں، یُس مےٚ مَس چھُ، اگر تَمہِ سۭتۍ بہٕ گنٛڈنہٕ یِمہٕ، بہٕ ہٮ۪کہٕ نہٕ زٕہٕنۍ تہِ آزاد گٔژھِتھ۔ اور أمۍ مکار تہٕ بد کردار خاتوٗنہِ، ییٚمہِ ساتہٕ أمۍ سُنٛد خاندار شام وقتہٕ آو گرٕ، یہِ آو گنٛڈنہٕ اَمی مَس سۭتۍ، اور اَمہِ مَس سۭتۍ یہِ آو گنٛڈنہٕ، اور اس کے بعد یہ حضرت شمعون رحمۃ اللہ علیہ کو کفار کے، ان کے ہاتھوں میں دے دیا گیا۔ تو تاریخ میں آیا ہے، حضرت شمعون رحمۃ اللہ علیہ، ان کی ناک، ان کے دو، جو ہے نا، گوشے مبارک اور ان کی آنکھیں نکالی گئی، ان کے ہر عضو کو کاٹا گیا اور بہت دردی سے، جو ہے نا، حضرت شمعون بے دردی سے انہیں قتل کیا گیا، شہید کیا گیا۔ تو امہِ پتہٕ کوٚر پروردگار عالمیٖنن یِمن پٮ۪ٹھ پنُن قہر نٲزِل، یۄس یہِ سٲرٕے جماعت ٲس یہِ کٲفرن ہٕنٛز، یِم وٲتۍ زٔمیٖنس اندر، اور بعدہ یۄس أمۍ سٕنٛز خاندارِنۍ ٲس، أمِس سۭتۍ پروردگار عالمیٖنن آسمان پٮ۪ٹھ اکھ ترٛٹھ، اور یہ اسی میں خاکستر ہو گئی۔ غرض، علماء کرامو فرمو، یُتھُے امیُک تذکرٕ رسول کریمو صلی اللہ علیہ وسلم فرمو کہِ أمۍ ہسا کوٚر ساسن ؤرین جہاد، ساسن ؤرین کٔر عبادت۔ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین گٔے غمگیٖن، دوٚپُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، چونکہ تُہنٛدِس اُمتس حظ چھےٚ، تُہنٛدٮ۪ن اُمتین حظ چھِ عمر واریاہ کم آمٕژ دِنہٕ، اس لیے أسۍ نہ حظ ہٮ۪کو نہٕ ییٖژاہ عبادت کٔرِتھ کینٛہہ۔ حضور علیہ الصلوۃ والسلام ابھی سوچ رہے تھے، حضرت جبرائیل امین علیہ الصلوۃ والسلام آو، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، غمگین ہونے کی کوئی بات نہیں ہے، کیونکہ لیلۃ القدر خیر من الف شہر۔ یُس حظ یہِ مےٚ تۄہہِ عطا کوٚرمُت اکھ ڈٲلۍ، اکھ تحفہٕ، لیلۃ القدر، اگر حظ تُہنٛز اُمت اتھ منٛز ایمان سان، احتساب سان عبادت کرِ، ریاضت کرِ، باقی معاملات کرِ، تراویح پرِ، نوافل پرِ، درود و سلام پرِ، اوراد و اذکار پرِ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمن حظ کرِ رۄبِ کائنات ساسہٕ بٔدِ رٮ۪تہٕ کھۄتہٕ زیادٕ عبادتُک ثواب عطا۔ چونکہ اللہ تعالیٰ چھُ اتھ آیتس منٛز فرماوان، اتھ سورس منٛز فرماوان، لیلۃ القدر خیر من الف شہر، تنزل الملائکۃ والروح۔ رب فرماوان، ییٚمہِ لیلۃ القدر دۄہ چھُ ملائک تہٕ بیٚیہِ روح یِہُنٛد نزول سپدان۔ تو ملائک سے مراد تو فرشتے ہیں اور روح سے مراد حضرت جبرائیل امین علیہ الصلوۃ والسلام ہے۔ حضرت جبرائیل امین علیہ الصلوۃ والسلام کا لقب روح ہے، روح اللہ۔ لیکن کینٛہہ لُکھ چھِ غلط فہمی ہٕنٛدۍ شکار، تِم چھِ دپان پتہٕ، نہیں، حضرت جبرائیل امین علیہ الصلوۃ والسلام فرشتے نہیں ہے، بلکہ وہ روح ہے۔ تو میں انہیں بتانا چاہوں گا، حضرت جبرائیل امین علیہ الصلوۃ والسلام کی جو اصلیت ہے، وہ ہے، جو ہے نا، وہ ملک ہے، وہ فرشتے ہیں۔ تو حضرت جبرائیل امین علیہ السلام کا جو ایک لقب ہے، وہ ہے روح اللہ۔ تو اللہ فرماتا ہے، حضرت جبرائیل امین علیہ الصلوۃ والسلام چھُسن بہٕ سوزان ہر شب قدرٕکۍ دۄہ یتھ زٔمیٖنس پٮ۪ٹھ یہِ کیٛاہ چھُ کران؟ یہِ چھُ اَمہِ پتہٕ، أمِس چھُ رۄبِ کائناتن 600 پر عطا کٔرمٕتۍ۔ یِمو 600 پرو منٛز چھِ اَمہِ دۄہ زٕ پر کھولان اور اَمہِ دۄہ چھُ یہِ تمام مومنیٖنن سۭتۍ، تمام مُسلمانن سۭتۍ مصافحہ کران۔ اور أکِس رِوایتَس اندر چھُ نبی کریٖمو فرمو، صلی اللہ تعالیٰ علیہ وسلمو فرمووُکھ حضرت جبرائیل امین علیہ الصلوۃ والسلامس متعلق، فرمووُکھ، ییٚلہِ یِم تشریف چھِ انان، اللہ تبارک و تعالیٰ چھُ یِمن اکھ سبز جنڈ عطا فرماوان اور اَتہِ چھُ جبرائیل امین السلام یہِ سبز جنڈ انان اور یہِ چھِ لاگان بیت اللہس اور یا چھِ لاگان طورِ سیناہس۔ اَمہِ پتہٕ چھِ پانہٕ وسان یِم یتھ زٔمیٖنس اندر، ہر کٲنٛسہِ مومنس سۭتۍ چھِ یِم سلام کران، ہر کٲنٛسہِ مومنس سۭتۍ چھِ یِم مصافحہ کران۔ یام حضرت جبرائیل امین علیہ الصلوۃ والسلام کٲنٛسہِ سۭتۍ مصافحہ چھُ کران، فرمو حضور علیہ الصلوۃ والسلامو، تٔمۍ سٕنٛدِس دِلس منٛز چھِ اکھ ٹھنڈک پٮ۪وان۔ اور بیٚیِس أکِس رِوایتس اندر نبی کریٖمو فرمو، صلی اللہ علیہ وسلمو فرمووُکھ، حضرت جبرائیل امین علیہ الصلوۃ والسلام چھُ سدرۃ المنتہیٰ پٮ۪ٹھٕ اکھ فوجُک اکھ دستہٕ ہٮ۪تھ نیران۔ اور رِوایتن منٛز چھُ، تنزل الملائکۃ والروح، یُس چھُ، کۭتیاہ ملک چھِ وسان یتھ دُنیاہس پٮ۪ٹھ۔ علماء کرام فرماوان، تقریباً چھُ کائناتس منٛز ییٖتیٛاہ کنکریا چھِ، کائنات ییٖتیٛاہ کنہِ بٔلۍ یہِ سیٚکہِ دان چھِ، سیٚکہِ دانو کھۄتہٕ زیادٕ چھِ کثیر تعدادس منٛز ملائکۃ المقربین یتھ دُنیاہس منٛز تشریف انان ییٚمہِ رٲژ۔ اور یِہُنٛد کمانڈر چھُ آسان حضرت جبرائیل امین علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ تِم زٔمیٖنس پٮ۪ٹھ وسان چھِ، اللہ تعالیٰ چھُ یِمن ژور جنڈٕ عطا کران۔ اور اکھ جنڈٕ چھُ حضور نبی اکرم صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ قبرِ منورس پٮ۪ٹھ یِوان لاگنہٕ، بیٛاکھ جنڈٕ چھُ بیت المقدس کِس چھتس پٮ۪ٹھ یِوان لاگنہٕ، اور اکھ جنڈٕ چھُ کعبہ معظم کِس چھتس پٮ۪ٹھ یِوان لاگنہٕ، اور اکھ جنڈٕ چھُ طورِ سیناہس پٮ۪ٹھ یِوان لہراونہٕ۔ پتہٕ چھِ فرشتہٕ مُسلمانن ہٕنٛدٮ۪ن گرن منٛز دٲخل گژھان اور ییٚتنس مُسلمان عبادت چھِ کران، دعا چھِ کران، یِم چھِ یِمن عبادتن منٛز مشغول سپدان، یِم چھِ یِمن عبادتن منٛز پارٹِسِپیٹ کران، یِم چھِ یِمن عبادتن منٛز دعا آسان کران۔ اور امہِ پتہٕ چھُ ییٚتنس، یتھ جایہِ ذکر اذکار چھُ آسان چلان، مرد و عورت کو سلام کرتے ہیں، اور امہِ پتہٕ چھِ ونان، سلام ٲسِن تۄہہِ تٔمِس خۄداے سٕنٛز، ییٚمہِ سُنٛد اکھ ناو چھُ سلام۔ کیازِ رۄبِ کائنات چھُ اتھ سورتس منٛز أکِس جایہِ فرماوان، تنزل الملائکۃ والروح فیہا بإذن ربہم من کل امر سلام ہی حتی مطلع الفجر۔ یِم فرشتہٕ چھِ آسان فجرس تام سلامتی، سلامتی، سلامتی ونان أکِس مومنس، أکِس مُسلمانس، أکِس موحدس۔ اس لیے حضور علیہ الصلوۃ والسلام فرمو، سارے سۭتۍ چھِ یِم مصافحہ کران، مگر امہِ دۄہ چھُ تٔمِس سُہ بدنصیب انسان، ییٚمہِ دۄہ شبِ قدر چھُ سارنٕے مُسلمانن مغفرت بنان، مگر یُس شرابس پٮ۪ٹھ مدامت آسہِ کران، یُس شراب نوشی آسہِ کران، اللہ تعالیٰ آج کی رات بھی اس کی مغفرت نہیں فرماتا ہے۔ اور ایک روایت میں ہے، خنزیر کا گوشت کھانے والا، اس کی بھی مغفرت آج کی رات نہیں ہوتی ہے۔ اور اسی حدیث پاک میں ہے، بلا وجہ شرعی اپنی رشتہ داری کاٹ دینے والا، قطع رحمی کرنے والا، پننٮ۪ن پِترن سۭتۍ، پننٮ۪ن ماسن سۭتۍ، پننٮ۪ن ہمساین سۭتۍ، پننٮ۪ن رشتہٕ دارن سۭتۍ خوٗنی رشتہٕ ژٹن وول، تہٕ رۄبِ کائنات چھُنہٕ أمِس سۭتۍ أزکہِ رٲژ چھُنہٕ أمِس تہِ مغفرت کران کینٛہہ، اور نہ چھُ اِہِنٛدٮ۪ن گرن منٛز فرشتہٕ دٲخل سپدان۔ چونکہ نبی کریمو فرمو صلی اللہ تعالیٰ علیہ وسلمو أکِس حدیث اندر فرمووُکھ، شبِ قدر چھےٚ سٮ۪ٹھاہ عظمت واجِنۍ رات، اور یہِ چھےٚ سۄ رات ییٚتنَس ہر کٲنٛسہِ عامس تہٕ خاصس مغفرت چھِ یِوان کرنہٕ۔ تاہم عادی شراب، مٲلِس ماجہِ ہُنٛد نافرمان، قطع رحمی کرن وول، رشتہٕ ژٹن وول، تہٕ بلا مصلحت شرعی پننِس پانہٕ ؤنۍ بغض تھاون وٲلۍ، کینہٕ تھاون وٲلۍ، بغض تہٕ اتھ کیٛاہ چھِ ونان، حسد تھاون وٲلۍ، یِمن چھُنہٕ رۄبِ کائنات أزچہِ رٲژ تہِ مغفرت کران کینٛہہ۔ اس لیے ہمیں چاہیے، اگر ہمیں شب قدر کی قدر ہے تو ہم توبہ کریں۔ آج کی رات اللہ تعالیٰ کی بارگاہ میں گڑگڑائیں۔ آج کی رات اللہ تعالیٰ کا جو یہ مہمان ہے ماہ رمضان، اب جو ہم سے دھیرے دھیرے جدا ہو رہا ہے، اب جو ہم سے دھیرے دھیرے جدا ہو رہا ہے، اب جو ہم سے رخصت ہو رہا ہے، ہم اللہ کی بارگاہ میں دعا کریں، یا اللہ، یہ جو تیرا مہمان آیا تھا، ہم اس مہمان کی قدر نہ کر سکے، تراویح صحیح طور پر ادا نہ کر سکے، روزے صحیح طور پر ادا نہیں کر پائے، یا اللہ، ہم نے قیام اللیل بھی نہیں کیا، یا اللہ، ہماری عبادتوں میں ریا تھا، تکبر تھا، گھمنڈ تھا، یا اللہ، یا اللہ، یہ جو تیرا مہمان ہے، اے سانہِ خۄدایہِ، یہِ گوٚژھ اَسہِ رٲضۍ نیرُن۔ آؤ مسلمانو، آج کی رات یہ پیغام لے کے چلیں کہ اپنی زندگی کو رمضان جیسا بناؤ تو موت عید جیسی ہو جائے گی۔ کیوں؟ رمضان میں انسان سود نہیں کھاتا، رمضان میں انسان شراب نہیں پیتا، رمضان میں انسان جھوٹ نہیں بولتا، رمضان میں انسان حرام نہیں کھاتا، رمضان میں انسان رشوت نہیں کھاتا۔ اب جب یہ ٹریننگ کر رہا ہے، اب جو اسی ٹریننگ سیشن میں ہے، اب جو یہ انسان جو ہے نا اللہ تعالیٰ کے اس مہمان کو وداع کرنے جا رہا ہے، وۄنۍ چھِ وَنان سٲری، افسوس از گوٚو ہم جدا، اے ماہِ رمضان الوداع۔ وۄنۍ چھِ أمِس ماہِ رمضانس أسۍ الوداع کران۔ ؤلِو، یہِ الوداع کرو تٔتھۍ آیس اندر، یتھ آیس اندر أسۍ کران صحابہ کرام رضوان اللہ تعالیٰ اجمعین، تِہنٛز کیفیت ٲس آسان وٕچھِنۍ لایق۔ علماء فرماوان، صحابہ کرام روتے روتے نڈھال ہوا کرتے تھے۔ صحابہ کرام روتے روتے بہت ہی زیادہ آنسو بہایا کرتے تھے۔ کیوں؟ کیونکہ یہ کوئی عام مہمان نہیں تھا، یہ رب کا مہمان تھا، یہ ماہِ رمضان۔ اس لیے أزچہِ رٲژ منٛگو أسۍ خۄدایس، اے خۄدایا، ییٚمِس ژےٚ ماہِ رمضان قبوٗل کوٚرُتھ، ییٚمِس ژےٚ ماہِ رمضان چہِ روزٕ قبوٗل کٔرِتھ، ییٚمِس ژےٚ ماہِ رمضانٕکۍ نوٲفِل قبوٗل کٔرِتھ، ییٚمِس ژےٚ ماہِ رمضان چہِ تراویح قبوٗل کٔرِتھ، ییٚمِس ژےٚ ماہِ رمضانس منٛز اعتکاف قبوٗل کٔرِتھ، اے قبوٗل کرن والہِ خۄدایا، وسیٖلہٕ أنِتھ تِہُنٛد اعتکاف، وسیٖلہٕ أنِتھ تِہنٛزٕ روزٕ، وسیٖلہٕ أنِتھ مےٚ تِہنٛدِ تراویح، وسیٖلہٕ أنِتھ مےٚ تِہنٛدِ صدقات زکات۔ اے خۄدایا، اسہِ نابکارن، اسہِ گۄناہ گارن، اسہِ خطا کارن، اسہِ نافرمانن، اسہِ تہِ کر از پننہِ بارگاہہِ منٛز قبوٗل، اسہِ تہِ کر از معٲفی عطا۔ چھُکھ نا از عام معٲفی عطا کرن وول؟ چھُکھ نا از ونان، چھا کانٛہہ کورِ مولا بہٕ کرس سورِ سامان عطا؟ چھا کانٛہہ از پھُٹمُت دِل ییٚمِس بہٕ از دِل سنبھلاوٕ؟ چھا کانٛہہ سُہ انسان ییٚمِس دکہٕ لوٚگمُت، از تُلٮ۪س تھوٚد ذاتِ ذوالجلال حضرت اللہ؟ چھا کانٛہہ بے روزگارا، از کرٮ۪س روزگار عطا ذاتِ ذوالجلال حضرت اللہ؟ بس میانہِ خۄدایہِ، مےٚ چھِ واریاہ نظرِ تل، یِم بے اولاد چھِ، یِم بے روزگار چھِ، یِم بے کار چھِ۔ اے میانہِ خۄدایہِ، منٛگان چھِ تِمن کر اولادِ صالح عطا، منٛگان چھِ تِمن کر بوٚڑ چارٕ، تِمن کر رُت روزگار عطا۔ اے رۄبِ کایناتا، بوٚڑ دُعا چھُ یِہوٚے، یُس یہِ مہلک بٮ۪مٲرۍ یتھ کایناتس منٛز وٕنکیٚس ژےٚ ترٲومٕژ چھتھ۔ اے خۄدایا، أسۍ چھِ زانان أسۍ چھِ گۄناہ گار، أسۍ چھِ زانان أسۍ چھِ بدکار، أسۍ چھِ زانان أسۍ چھِ خطا کار۔ اگر سٲنۍ سیاہ نامہٕ لُکن برونٛہہ کنہِ پٮ۪ن، خۄدایا، یہِ دُنیا مۄکلہِ۔ اے رۄبا، سٲنۍ بُرٕ نامہ اعمال وٕچھِتھ، سٲنۍ کرٛہِنۍ عملہٕ وٕچھ وٕچھ، پروردگارِ عالمیٖنا، منٛگان چھِ ژےٚ کوٚرُتھ ہمیشہِ اَسہِ پردٕ۔ رۄبا، سانٮ۪ن عٲبن کر ستر۔ پروردگارا، بوٚڑ دُعا چھِ منٛگان یی، آز چھےٚ انسٲنیت بٮ۪مار، آز چھِ انسان بٮ۪مار، یِم ژےٚ انسان بنٲیتھکھ، یتھ متعلق ووٚنُکھ، خلق الانسان، خلق الانسان، مےٚ سا بنٲے یِم انسان، یِم سا بنٲے مےٚ، لقد خلقنا الانسان فی احسن تقویم، یِم سا بنٲے مےٚ سٮ۪ٹھاہ خوٗبصوٗرت۔ اے خۄدایا، آز چھِ انسٲنیت بٮ۪مار۔ رۄبا، سُہ کانٛہہ تہِ مذہب ٲسِن، سُہ کانٛہہ تہِ ملت ٲسِن، خۄدایا، سُہ کانٛہہ تہِ ادیان ٲسِن، رۄبِ کایناتا، منٛگان چھِ از کرُن یہِ وبا دوٗر۔ رۄبا، از کرُن یہِ کورونا وبا دوٗر۔ رۄبا، از کرُن یہِ مہلک وبا دوٗر۔ رۄبا، از چھُ واریاہو بیمارو دعا کرنٕچ ذمہٕ دٲری تھٲومٕژ۔ خۄدایا، تِہنٛدٮ۪ن دادٮ۪ن دوا، خۄدایا، تِہنٛدٮ۪ن مرضن شفا۔ خۄدایا، سانٮ۪ن دادٮ۪ن تہِ دوا، سانٮ۪ن مرضن شفا۔ خۄدایا، سٲنۍ حاجات روا۔ رۄبا، سٲنۍ تمام نیک مقاصد روا۔ رۄبا، سٲنۍ تمام نیک مطالب روا۔ رۄبِ کاینات، منٛگان چھی، یُس بہٕ یہِ ناچیز، یُس ادارٕ چھُس چلاوان، الکلیۃ السلطانیہ، رۄبا، اتھ کر دِن 11ویں رات 12ویں ترقی عطا۔ وسیلن میں صاحبِ معراج، وسیلن میں صاحبِ قرآن، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبا، واریاہ تِم بیمار یِم سٲنِس ادارس ڈونیشن چھِ کران، خۄدایا، وٕنکیٚس چھِ ہسپتالن اندر ایڈمٹ۔ رۄبا، تِمن کر شفایہِ کامل عطا، تِمن کر شفایہِ عاجل عطا۔ بیٚیہِ یِم یِم پننٮ۪ن گرن اندر بیمار چھِ، اتھ مہلک بیمارِ منٛز مبتلا چھِ، ہسپتالن اندر چھِ، سفرس اندر چھِ، حضرس اندر چھِ، گرس اندر چھِ۔ خدایا، از کرکھ پننہِ شفا خانہٕ منٛز شفا، از کرکھ پننہِ شفا خانہٕ منٛز شفا۔ اے پروردگار، چھُکھ بہترین شفا کرن وول۔ ربِ کائنات، چھُکھ بہترین شفا کرن وول۔ یا شافی الامراض، اشف امراضنا، یا شافی الامراض۔ پروردگارا، منگان چھی یہِ کینٛژھا اسہِ ییٚتنس پوٚر، خدایا، یہِ کر پننہِ بارگاہہِ منٛز قبول۔ خدایا، یِم فرض زندٕ ٲسۍ، وٕنکیٚس چھِ قبرن اندر، تِمن سارنٕے کر مغفرت۔ رۄبا، میٲنِس بٕڈببس، میانہِ نانہِ، بیٚیِس بٕڈببس، بیٚیِس نانہِ، پۄپھِس، باقٕے چھِم واریاہ نظرِ تل۔ خدایا، تِمن سارنٕے کر مغفرت، سانٮ۪ن امواتن کر مغفرت، کُل امتانِ محمد سان، تِمن کر تورُک عالم جان، اسہِ کر دۄشوے عالم جان۔ پروردگار عالمیٖنہ، منگان چھی، یُس اسہِ یہِ تفضل چشتی صٲب چھُ، ربِ کائناتا، یُس دینی خدمت سوشل میڈیاہٕکۍ ذٔریعہٕ چھُ انجام دِوان، رۄبا، أمۍ سٕنٛز یہِ کٲوِش تھاو قبوٗل۔ ربِ کائنات، أمۍ سٕنٛز یہِ کوٗشِش کر قبوٗل۔ رۄبا، یِم یہِ پروگرام چلاوان چھِ، وٕچھان چھِ پننٮ۪ن پننٮ۪ن گرن اندر، پروردگار عالمیٖنہ، تِہُنٛد یہِ پروگرام، پروردگار عالمیٖن، دعا چھِ اتھ منٛز گژھان، خدایا، یِم دعا کر تِہنٛدِس حقس منٛز قبوٗل۔ ربِ کائناتا، پروگرام چلاون وٲلۍ تھٲوکھ صحت و سلامت۔ رۄبا، علماء اہل سنت کر حفاظت، عوام اہل سنتس کر حفاظت۔ ربِ کائناتا، سنی حضرات ییٖتیٛاہ مدارس چھِ، خدایا، تِمن کر دِن 11ویں رات 12ویں ترقی عطا۔ ربِ کائناتا، از اوس میٲنِس مرشدِ کٲمل سُنٛد یومِ ولادت، امیر اہل سنت الیاس اطہر قادری رضوی دامت برکاتہم العالیہ۔ اے ربِ کائناتا، منگان چھِ تٔمِس کر عمرِ خضر عطا، تٔمِس کر طویل عمر عطا۔ ربِ کائناتا، تٔمۍ سُنٛد سایہِ پوشناو اسہِ، علماء اہل سنتن سایہِ پوشناو اسہِ۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین برحمتک یا ارحم الراحمین۔ استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ واسأل التوبہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. صدق الله العظيم.